الرحمن الرحيم الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن سيدنا مولانا محمدا عبده ورسوله وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وسلم تسليما كثيرا كثيرا أما بعد فقد قال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الدين عند الله الإسلام وقال تعالى ومن يبتغي غير الإسلام دين فلن يقبل منه صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين حضرات علماء کرام معزز سامعین برادران اسلام دوستو مے کریان من عرض بکت موضوع پر کر کات امو دو یوتے پنی مرضی گس وائے زترے میں موضوع ذہنس مزد لیکن وہ کر میں پانے ایک موضوع انتخاب وہیں سین عزیز محترم مولانا غلام حسن صاحب زیدہ مجدو فرماوان کہ کشیر مز کر محنت حضرت عبد الرحمن بلبل رحمت اللہ تم پت کر محنت حضرت امیر کبیر میر سید علی حمدانی رحمت تم پت روز بزرگ یمان اور تم روز کشیر پر محنت کرا اور این برکت چھ آز اس الحمدللہ مسلمان اللہ تعالیٰ کرن یہ قبر پر نور اللہ تعالیٰ کرن عالی جزا کرن لیکن دوستو اس آج یوزن وچھان چھ صورتحال صورتحال چھ گمس یہ کہ یہ سا امو بزرگو محنت کر اس مسلمان تو مومن بناون اس مس اور تیسے چھ آج محنت گسان سون نوجوان بے ایمان بناون اس پیٹ اور سون نوجوان چھ آج واری حدستین اسلام نش دور سا یہ محنت کت کنا گسان چھ تیسے توہی تی پتا تیسے ایس تی پتا اور پنین تیسے کی غفلت شعری کہ پان تیسے اس بحال امک مجرم کہ سون نوجوان چھ دوہ کو دا اتیشت بنا تمہیں چھن خدای سن تصور ہے وکی تمہیں چھن اسلام چھ عظمت ہے وکی تمہیں چھ حضرت نبی پاک صلی اللہ علیہ وسلم عظمت ہے کی تمہیں چھن قرآن تو صدا کو پدا شتا ہوا سوچا جا سون نوجوان بوزن کنش تقریر سا یہود چھا سا کرسچن چھا سا منکر حدیث چھا امیس آجو تقریر پسند ام بنو پنو رخ تکنی سکو تکنی امیس آو تقریر پسند بس ام نے فرصل کری ام سوچ نہیں کی بشتا نم منصبک کہ بہک ایک اس تقریر اس پر پن ایمان فرصل کری بچ ایمان اس پر کات کر بچ نہ کر اعمال پر کات اعمال چھن سے مطلب ہے اعمال نو شکوا چھی لیکن بچ اعمال علاو سارے خود بڑ مسل کوز گم ایمان عقیدہ لے خراب ہے بچ سون نوجوان ٹھیک مسلمان چھ ظاہری طور پر چھ مسلمان لیکن اندرین طور پر چھ کھوکھل گم جو دگرا مدد کوئی تیمے چھ اندر پر زبردست اشکال اسلام چھا کا مذہبہ کن کی حضرت نبی پاک صلی اللہ علیہ وسلم چھا پیغمبر کن کی قرآن چھا صحیح کتاب کے نا کسی بڑا پریشان کے ساتھ اعمال نماز روز حج زکات معاملات کردار تجارت تجارت سچی لیکن امن اس تل وزن یل عقید مضبوط آسی
ییٚلہِ پَنٕنِس دیٖنَس پٮ۪ٹھ یَس تہٕ بَس مضبوٗط آسہِ آز چھِ گٔمٕژ گِرِفت ؤیَل خاص کر بہٕ یونیورسِٹین منٛز کالجن منٛز کالجن منٛز چھِ سٲنۍ کیٚنٛہہ نوجوان دیٖندار آسان یونیورسٹی منٛز چھِ کیٚنٛہہ دیٖندار نوجوان آسان تُہۍ پرٛژھِو تِمن دیٖندارن کیاہ چھِ آسان تَتہِ سُے تِمن کۭژاہ پریشٲنی تِمن کۭتیاہ اعتراضات چھِ تِمن کۭتیاہ مسٲیل چھِ بِچارٮ۪ن کھڑا کران پَنٕنہِ حِساب تِم محنت لیکِن آز چھُ یِمن جاین ہُنٛد ماحول سٮ۪ٹھاہ خراب اور سون نوجوان چھُ ڈران سون نوجوان چھِ سوال چھِ اکھ پرون بُزرگ چھِنہٕ ڈلان کیٚنٛہہ نوٚو نوجوان چھُ ڈلان تُہۍ وٕچھِو پرون ڈلان چھِنہٕ پرون پرون نہ أسۍ کیاہ گوٚو یپٲرۍ آو ہوا جھوٗٹھ تہٕ گوٚو اُکنُے اپٲرۍ آو تہٕ گوٚو اُکُن یہِ چھِ روزان ڈنہِ پٮ۪ٹھ گۄڈٕ کرو أسۍ سوال یہِ کیاہ دٔلیٖل چھِ نوجوان کیازِ ڈلان یہِ پوٚرمُت لیوٚکھمُت کیازِ ڈلان اَن پَڑھ کیازِ نہٕ ڈلان اگر تُہۍ اَتھ خُلاصہٕ کٔرِو خُلاصہٕ کَرو خُلاصہٕ نیرِ پرانٮ۪ن بُزرگن کٔر محنت ؤلی خۄدایو پرانٮ۪ن بُزرگن کٔر محنت اور ؤلی خۄداے ٲسۍ کران دِلس پٮ۪ٹھ محنت اور نَین کٔر محنت سکالرو اور سکالر چھِ کران محنت دٮ۪ماغس پٮ۪ٹھ سکالر چھِ کران محنت کتھ پٮ۪ٹھ دٮ۪ماغس پٮ۪ٹھ تو دِلٕچ محنت چھِنہٕ ڈلان کیٚنٛہہ اور دٮ۪ماغٕچ محنت چھِ ڈلان تِکیازِ أمۍ دیُت أمِس اکھ لاجِک یہِ گوٚو اُکنُے بیٚیہِ دیُتنَس اَمہِ کھۄتہٕ بوٚڑ مضبوٗط ثبوٗت یہِ گوٚو کوکُن اور یُس زَن دِلس پٮ۪ٹھ محنت گژھِ ڈلہِ نہٕ اَسہِ اوس اکھ بُزرگ اکھ یہِ سَمجاو بہٕ کَتھ سَمجھ کرنہٕ پَتہٕ کوٗشِش بہٕ گۄڈٕ وَنہٕ بہٕ تھوڑا چیٖز اَسہِ اوس اکھ بُزرگ اکھ تۄہہِ منٛز کُس زانہِ نماز علما سٲنۍ مولانا محمد امیٖن بدخشی صٲب رحمۃ اللہ سرینگرٕکۍ ٲسۍ حضرت تھانوی رحمۃ اللہ علیہ سٕنٛدۍ ٲسۍ صحبت یافتہٕ زبردست تقوا طہارت علم صلاحیت اوس سُہ اوس پھیران آسان اَتہِ یِمن مسجِدن مٔنٛزۍ سکوٗلن مٔنٛزۍ او عقیٖد بچٲیِو عقیٖد بچٲیِو ہے أسۍ حظ چھِ مُسلمان پَتہٕ اوس مےٚ کُنہِ ساتہٕ پرٛژھان وَن حظ پرٲنِس مُسلمانَس نٔیِس مُسلمانَس کیاہ فرق چھِ پرٲنِس کٲشِر مُسلمانَس تہٕ نٔیِس کٲشِر مُسلمانَس ییٚلہِ کانٛہہ بُزرگ سوال کَرِ تَس گژھِ وَنُن تُہۍ فرق تَس گژھِ نہٕ یورٕ وَنُن کیٚنٛہہ پَنٕنۍ تقریٖر نہٕ جارُن یورٕ حضرت نبی پاک صلی اللہ علیہ وسلم ٲسۍ کوٗتاہ سوال کران صاحب صٲبَن کانٛہہ سوال صاحب صٲبَن اوس آسان یاد تہِ پَتہٕ ٲسۍ تِم جواب دِوان توتہِ اللہ و رسول یا رسول اللہ تُہۍ چھِو زیادٕ زانان تُہی ؤنِو خۄدا صٲب زیادٕ زانان تٔمۍ سٕنٛز برکت ؤنِو تُہۍ حالانٛکہِ جواب اوس آسان کیاہ زیادٕ اَسہِ تو یِتھٕے کَنان ییٚلہِ تٔمۍ پرُژھ مےٚ پرٲنِس کٲشِر مُسلمانَس نٔیِس کٲشِر مُسلمانَس کیاہ فرق بہٕ اوسُس دَپان تۄہہِ چھُو زیادٕ ؤنِو فرق مٲنِو کیٛاہ چھُ پَتہٕ اوس سَمجاوان سُہ مِثالہِ سۭتۍ کیاہ سَمجاوان واقعاتو سۭتۍ اور واریاہ مَسٲیِل سَمجٲو قۄرانَن ٲسۍ مِثالو سۭتۍ اور واریاہ مَسٲیِل سَمجو قۄران ٲسۍ واقعاتو سۭتۍ یہِ چھُنہٕ کانٛہہ واقعات یا مِثال چھِنہٕ غلط چیٖزا قۄرانَن منٛز چھِ ییٖژ مِثال کَمہِ خٲطرٕ سَمجھن خٲطرٕ مَس أکِس آو وَننہٕ تہٕ یُس زَن یہِ خۄدایَس علاوٕ کٲنٛسہِ خۄدا مٲنِو تٔمۍ سُنٛد مِثال کَمَتھٕ اَن کبوٗت زَرِلہٕ سُنٛد مکان چھُ زَرِلہٕ سُنٛد مکان کیٛاہ چھُ لَسُل تُل تہٕ یہِ چھِ مِثال مَسَل اللہ مَسَل کا مَسَل اللہ ناو مُنافقَن مِثال کیٛاہ چھِ مِثال آیہِ کَلام پَکھ مےٚ واریاہ کَمہِ خٲطرٕ تہِ اَکھ چیٖز اَکھ حقیٖقت سَمجاو یِتھَے کَنۍ واقعات آیہِ قرآنہِ پاکَس منٛز کَمہِ موٗجوٗب آیہِ واقعات اَکھ چیٖز چھِ پَتہٕ اوس مِثال تہٕ واقعات ٲسۍ سَمجاوان مطلب بوز حظ مُفتی صٲب چوٗنٛکہِ ؤری خۄدا اوس بُزرگ اوس دوٚپُن ییٚلہِ روٗسَس منٛز اِنقِلاب آو روٗسو منٛز آو یہِ اِنقِلاب گوٚو کٔشیٖر تہِ روٗسُس آو اِنقِلاب اکھ اور روٗسُک اِنقِلابُک کیاہ مقصد اوس روٗسُک اِنقِلاب مقصد اوس خۄدا چھُنہٕ کُنی نوز بِلّہ خۄدا صٲب چھُ نہ پانے سورُے نو کاڈ فیڈریشن لِٹریچر بٲگرو تِمو باقٕے چیٖز کَرو بٲگرو تِمو یہِ کٔمنِزم آو باقٕے چیٖز آیہِ تَتہِ یہِ بَلایہِ کٔژ ووت دَپان ییٚلہِ کٔشیٖر وٲتۍ مےٚ چھُ اور مےٚ چھُ تِمن سۭتۍ مُلاقات گوٚمُت اَڑٮ۪ن یِمُک اَتھ میمبر تہِ بَنیٛاے آفِس تہِ بَنیٛاے لِٹریچر تہِ بَنیٛاے تِم چھِ آز وَنان پَنٕنۍ ڈِٹیل وٕنۍ چھِ زِندٕ أڑۍ دوٚپُن ییٚلہِ کٔشیٖرِ آیہِ یِمَن بَنوو باضٲبطہٕ مِشن أسۍ حظ کَرو کَتھ پٮ۪ٹھ محنت کٔشیٖر
لیکن زمان تم دہ سہ تم زمان تم دہ ٹھن اسی مولوی لوگ محنت کران کی تم دہ ولی خدا کیا کران یہ فرق پہ دن ام آئے شہروں مجھے گام مجھے آئے اخ جماعت بس گامس مز تمن دون اس گامس مز احترام یو زوٹ ون ہے تی چلے یہ مقدم ون ہے تی چلے یہ نمبردار ون ہے تی چلے یہ بیاہ کیا اس آسان سن ام مزیشن رود مشال یہ زوٹ فرز کران تی ام یہ اور گامس مز کے سا آئے یہ بہتا شیر سفر مال مجھے پانے کات وانا دبو یہ تو ام اور سا آئے ام حض روٹ دبو اس کس کرو گامس مز کس کرو محنت یہ کیا کرو اکس اکس محنت چھنا اس رٹو بڑی گاڑ کیا رٹو اس بڑی گاڑ کیا مطلب سوچ سے پٹ کرو اس محنت ام حض روٹ مقدم مقدم سما خدا صاحب چھا دمس آ من کہت دم نزو خدا صاحب چھنی آو نا خدا صاحب چھا یود کائنات چھنی اچ یود کائنات یہ دوبل مقدم صبح سے زمانہ مگ لیا آزا چھ پروف آج کیا ضرورت آزا چھ لاجک آج چھ ثبوت مقدم صبح ہاو ثبوت بہت نا خدا صاحب چھ خدا صاحب لگ پت بہرحال وہ کم اینگل گمراہ کرنے خاطر تہ پتہ آسان مقدم چھ روزان گامس مز کھیوان کیا تک گامس مز تمن دہن چائے اس چنان ٹیوٹ بے کیا بت اگر کھی آنچار لٹ تو بے کھی دال اور بے مکر جزیر دبو ہمو تل مقدم کھولک ہوٹلن مز فائیو سٹار ہوٹلن مز چائے وہ ٹھٹ چائے بدل امس کافی تو لیپٹن چائے چھس نا رازما دال تو آنچار بدل امس کانتی تو کباب رسک اور تباہ بدل امس بڑی بڑی سگریٹ کمس دپان یل احسان احسان کرو کن انسان چھ دبت الانسان عبد الاحسان بہرحال چندس تڑھان دندس تڑھان مقدما خدا صبح چاہو چھا تو مقدما وہ آج گاش وہ لائٹ آ زمانہ مکلیا دپان بہرحال کرمس محنت مقدم لوگ انکار کرنے نوز بنا خدا کچھ دس رٹ اہ گاڑ اس رٹ تم پت اس محلس مز گام مز کس نمبردار گئی نمبردار نمبردار صبا خدا صاحب شاہ کت خدا چھ یوت مکان بنیا یہ بنیا پانے یہ بنو کس چھان دس نا بہ کت تھان دہ دہ یہ چھان دوں تیوت یل یہ بنیا نا پانے یہ کائنات کت بنیا پانے ونس من مثال مثال ہم ونس نا نیو یہ بچور کم کت جائے لیکن یہ نمبردار بڑ کار یہ آن ات وت یل نو یہ قابط مز آو کم امس دک تیر اخ درت امس دک دساس دس یوگن بوز ام پاگل کتھا چون مقدم تک سا بنے سانہ پارٹی ہند ممبر سہ بنے سانہ پارٹی ہند یتھ کم بوز گھنا پریشانی یہ گھن پریشانی پنس دارس چھنا پن پنس دار مثال پنس دارس مقدم گو تعاون مجھے اخ نر ثج میں نیر اخ نر چھ میں ثڑبس لیکن چمس اعتماد کمس امس کار کس یل امس ونک ہے چن مقدم ہسا بنیاو سون نفر تم ہسا کر سی پارٹی جائن تم ہسا کور ہو یہ تو بہرحال سوچا کر کیا خدا صاحب چن ذاتس کروا انکار چنس ذاتس کرو انکار کیا بھائی ام ون اعتماد یوکن بوجھو میون مقدم دل تمس نا دین خدا دل مز ہے تمس تمہیں درا دن یوکن بوجھو اگر تمس خدا دل مز اس درامت بہت تہند پارٹی ہوں نمبر چھٹس بچو تل تہند پارٹی ہوں ہمو کیا ون یہ کیا ون ام کتا کور نادی تن گوڑ سودا لیکن امس اعتماد کمس مقدم نا کر سمجھوت کھین تمس نا دے خدا صاحب دل مز بہ کر امس ملاقات امس یہ ونان نمبردار ہنا مقدمہ کیا دلیل ہس ان بہت اسا یہ ون آج گاش آج علم خدا صاحب نش یہ بنیا پانے بگ بینگ فلان پلان کس کشش کیا تھی ماد پتہ
بٔڑ چیٖز. کُس لوٚگ مَننہِ؟ دوٚپمَکھ دوٚپمَس ژےٚ کَتہِ پٮ۪ٹھ اَتہِ بیگ بینٛگ بیگ أمۍ کوٚر مےٚ تِمَے لفظ تھٲیمٕتۍ کیٛاہ، لیکِن ہُمِس چھُ توتہِ اعتماد میون مُقدم ڈَلہِ نہٕ. أمۍ ووٚن اگر برونٛہہ کَنہِ اَہن ییٚلہِ برونٛہہ کَنہِ گژھِ نا کَمزوری گژھٕنۍ، أمِس چھُ توتہِ اعتماد. دوٚپُن یوکُن بوٗزِو، ترٛٲیِن مُقدم برونٛہہ. بہٕ چھُس وَنان مُقدم چھُو نہٕ دِلہِ منٛز خۄدا درٛامُت، ہیٚتھ برونٛہہ کَنے چھِ وَنان. دوٚپمَے اَسہِ چھِ زیٚیہِ سۭتۍ وَنان، اَتھ چھِ کٲشُر، یہِ کیٛاہ چھِ اور خۄدا کَتہِ چھِ دِلَس منٛز؟ اَرے اَصلی ایٖمان کَتھ چھِ ناو عقیٖدَس، عقیٖد کَتہِ چھِ؟ یہِ ما چھِ زبٲنۍ سٲنۍ، اَصلی کیٛاہ چھِ؟ یِم چھِ وَنان دِلہِ منٛز کَڑُن. دوٚپُن اَسہِ أسۍ کَرو مُقدمَس اِمتِحان، أسۍ کَرو مُقدمَس. اَگر مُقدمَس واقعی اوس دِلہِ منٛز خۄدا صٲب درٛامُت، بہٕ چھُس تُہٕنٛدِ پارٹی ہُنٛد مٮ۪مبَر، اگر نہٕ درٛامُت اوس تیٚلہِ تیٚلہِ ؤٹۍزیو بوریت بِستہٕ ژٕلۍزیو کوٚت. دوٚپمَس کیٛاہ گژھِ؟ دوٚپمَس مُقدمَس گژھِ نہٕ پَتہ روزُن. دوٚپنَس کیٛاہ؟ دوٚپمَس ہوٹلَس منٛز کھٮ۪مو أسۍ بَتہٕ. اور یِمو کوٚر یِہن پَنٕنۍ پٕلان، ہوٹلَس منٛز کھٮ۪مو بَتہٕ، کانتی کافی پاپی کیٛاہ آسہِ چھُنہٕ یِمَن. تَمہِ پَتہٕ چھِ یِمَن سِگریٹ چیٚنۍ، اور سِگریٹ ڈٔلۍ بَنومُت تِژھ، اَتھ منٛز تھوٚو لٔکٕر سۄرُف منٛز. کیٛاہ تھوٚو؟ لۄکُٹ. یُتھُے یِم سِگریٹ کَڑان ییٚمہِ منٛز اَکھ اَکھ کَڑان، ییٚلہِ جاے خٲلی گٔے، یہِ کیٛاہ گٔے؟ ییٚتٮ۪ن نٮ۪بر یِم چھِ راوُنٛڈ ٹیبٕل راوُنٛڈَس أنٛدۍ أنٛدۍ بِہِتھ. کٕم؟ یِمو یہِ پارٹی تہِ مُقدم تہِ، بیٚیہِ کُس نَمبردارا چھِ پَتہ، ہُمَن تہِ پَتہ، مُقدمَس چھَنہٕ پَتہ. یِم حظ آنو کانتِیا رِستہٕ تہِ کَباب تہِ، وۄنۍ ما کھیٚیہِ آنچار رٔٹۍ، أمِس چھُنہ ٲس کیٛاہ گوٚمُت؟ أمِس ما کَرِ یہِ. تَمہِ پَتہٕ حظ چھِ أسۍ کافیا پافیا، تَمہِ پَتہٕ زٲلِکھ سِگریٹ، نِمہٕ زول سِگریٹ، نِمہٕ زول چھَکان چھِ دُہا أکِس. ییٚلہِ أسۍ سِگریٹ ڈٔبِس خٲلی گٔے، اَتہِ حظ گٔے کٲم، اَتھ لوٚگ سورٕ ژور ہیوٗ گژھنہِ کَتھ کَتھ، ڈَبہِ لوٚگ سورٕ گوٚو، اَتہِ حظ گٔے، ییٚتہِ حظ گوٚو یِتھ کٔنۍ، اَتہِ درٛاے یِم وُلہِ منٛز کوٚڑ یِم کیٛاہ. یُتھُے یِم مُقدمَس پے نظر، یہِ اوس کُرسی پٮ۪ٹھ، تو خۄدایو مُدُس، خۄدایو کیٛاہ ووٚن؟ نَمبردارَن ووٚنمو نہ أمِس ہا چھُنہٕ خۄدا، پٔرۍ کٔرٕن مےٚ نہٕ یِژھٕ کانٛہہ تہِ کھیرٕ خبر کۭژاہ بِل أنِو گوٚو کیٛاہ. پَتہٕ اوس وَنان یہِ بَدَش، تۄہہِ أمِس کیٛازِ درٛاو نہٕ یہِ خۄدا؟ أمِس ٲس ؤلی خۄدا کٔرمٕژ دِلَس پٮ۪ٹھ. یہِ اوس وَنان پرٛون کٲشُر مِثال. پَتہٕ ووٚنُن مےٚ سا نوٚو، دوٚپ بہٕ اوس نٔیِچ مِثال، نٔیِس کٲشُر سٕنٛز مِثال. دوٚپُن نوٚو کٲشُر بوز تۄہہِ یہِ ہن کیٚنٛہہ. اَکہِ دۄہ درٛاو گامُک اَکھ نَفر، یہِ چھِنہٕ ییٚتہِ چھِ شانٛگَس وَنان، یَتھ شانٛگ سُنٛد نَفر اَکھ درٛاو، أمِس چھِ ژھاوٕج، ژھاوٕج أنۍ بٔکری ژھاوٕج، أمِس چھِ گَرِ ژھاوٕج، اور ژھاوجہِ کٔژ ہٮ۪نٛگ؟ زٕ. زنٛگ کٔژ چھَس؟ ژور. بَب کٔژ چھَس؟ ژھاوجہِ کٔژ بَب چھِ؟ دَپان یہِ درٛاو، أمِس چھِ کٕنٕنۍ اننت ناگ اِسلام آباد چھِ أمِس پَنٕنۍ ژھاوٕج کٕنٕنۍ، یہِ درٛاو اننت ناگ کیٛاہ کٕنہٕ کٔدٕس؟ ترٛیو ژوٗرو وُچھ یہِ، ترٛیو ژوٗرو وُچھ، ترٛیو ژوٗرو وُچھ، یہِ چھِ درٛامُت ژھاوٕج. یِمو دوٚپ أمِس نِمو یہِ ژھاوٕج، لیکِن نِمووُس نہٕ تھپہِ کیٚنٛہہ، جبرن نہٕ کیٚنٛہہ، لٲیِتھ نِمووُس نہٕ کیٚنٛہہ، مٲرِتھ نِمووُس، أمِس کَرو چالٕکۍ. أسۍ کَرو کٲم، أسۍ بیٚہمو 3 کِلوٗمیٖٹر، کیٛاہ بیٚہنو؟ 3 کِلوٗمیٖٹر الگ الگ. أمِس ووٚنُکھ یِژٕ یہِ خٲج سما، یہِ ہوٗنۍ کوٚت چھا نِمُت؟ یہِ ہوٗن، ہوٗنۍ ہوٗنۍ نہٕ یہِ ہوٗن کٲنٛسہِ ہوٗن، ہوٗنۍ کوٚت چھا یہِ دُشمن؟ بہرحال خٲج صٲب کوٚت درٛاو؟ یہِ چھُ أزیُک نَفر، غور کٔرِو مےٚ کیٚنٛہہ، أمِس رٔٹۍزیو سبق پَتہٕ، یہِ نہٕ کیٚنٛہہ قٕصے، اَتھ منٛز وٕچھو پَنُن اَسہِ کوٗتاہ ایٖمان مضبوٗط. یِم حظ بیٖٹھ، ہُمِس حٲجِس ما پَتہ، حٲج درٛاو شانٛگ سہٕ نٮ۪بر، سَم سَمکھ اَسہِ واریاہ اَکھ نہٕ. اَسلامُ علیکُم حٲج صٲب، وَلَے چھُو حظ طبیعت ٹھیٖک حظ؟ حٲج صٲب بہٕ حظ کَرا گُزٲرِش، بہٕ حظ وَنہٕ جُگُر، یہِ ہوٗنۍ کوٚت حظ چھا نِہان؟ ہوٗنۍ کیٛاہ چھان، کوٚت چھان؟ حٲجِس چھُنہ اعتماد، یہِ کیٛاہ چھِ؟ حٲج بیٖڑ ہَپ پھَچہِ زٕ چھِ کٕنہٕ یہِ جانوَر گٔے پھُٹ گٔے کَرن بیو کُب، ژھاوجہِ چھُکھ کیٛاہ وَنان؟ ہوٗنۍ وَنٮ۪س نہ؟ أمۍ حظ کٔر مےٚ زَبردست ہیٚٹھ، پَتہٕ دوٚپمَس ٹھیٖک حظ، غلطی حظ گٔے وَلہٕ سا، أمۍ کٔر أمۍ علام، حٲجِس چھُ زَبردست شرا کَتھ پٮ۪ٹھ، أمۍ کیٛاہ ووٚن مےٚ کَتھ؟ ساجہِ ووٚنُم. حٲج چھُ پَکان برونٛہہ کُن، 1 کِلوٗمیٖٹر گوٚو پار، اَتہِ چھِ نہ بیٛاکھ مےٚ، اَسَلامُ علیکُم حٲج صٲب، وَرٕ چھُو حظ؟ اہن حظ. مےٚ حظ ٲس گُزٲرِش اَکھ، وَن سا جُگُر،
خٲج صبح یہِ ریش سفید گوٚمُت چھُ اور ہوٗنۍ چھِ اَتھ پَکناوان گٔے کیٛاہ کیٛاہ ووٚنُس خٲج صٲب کٔر أمِس تہِ ہٮ۪ٹھ بیوقوٗفُک لیکِن زور ہیوٚک نہٕ کٔرِتھ تہِ یہِ گوٚو تھوڑا یِہوے ڈاوُٹ یہِ چھِ وٕچھان أمِس زَنٛگہٕ چھِ أمِس بَبٲے چھِ أمِس زٕ کوٗنہِ سٕنٛدۍ ہٮ۪نٛگ مےٚ چھِ ہٮ۪نٛگ موٗجوٗب چھِ دِوان پٔچھ موٗران مے ما چھِ غلط خٲج صٲب وَلہٕ حظ آز حظ چھُنہٕ پوٚز وَننَس وارٕ تہِ مےٚ حظ لٔج مےٚ کَتھ ییٚتہِ بیٚیہِ چھِ سُہ کیٚنٛہہ بہرحال ییٚتہِ نوجوان تہِ آو لیکِن ہٲج لوٚگمُت تھوڑا بہت کیٛاہ کَرٕ دۄیو ووٚن مےٚ یہِ چھِ أچھ موٗران دِوان بیٚیہِ نظر أمِس اَتھٕ کھولان پٮ۪ٹھ بیٚیہِ دِوان مےٚ چھِ مےٚ ژاو وٕچھِتھ دۄیو نَفرو کیٛاہ ووٚن مےٚ پَکان چھِ بٲے صٲب بیٛاکھ تُلُن اَسَلام کیٛاہ ترٛی اَسَلامُ علیکُم وعلیکُم اَسَلام حٲج صٲب تُہۍ چھُو حظ ٹھیٖکٕے اہن حظ تُہۍ کَتہِ حظ درٛامٕتۍ بہٕ حظ گژھان یور اِسلام آباد بہٕ کَرٕ حظ گُزٲرِش اَکھ دوٚپمَس کیٛاہ دوٚپمَس اَسہِ حظ بوٗزمُت تۄہہِ یَن بُزرگَن نِش یَس آسان ہوٗن سۭتۍ تَس نہٕ حظ رحمتٕکۍ فرِش تہِ آسان سۭتۍ تۄہہِ حظ چھُو قبرِ منٛز اَکھ زنٛگ ترٛٲومٕژ حٲج صٲبا یہِ ہوٗن کیٛاہ چھَنہٕ پَکناوان حٲج گوٚبُر یہِ چھا ہوٗن یی دوٚپمَس ژےٚ ووٚنُے نہٕ حٲج صٲبا کٲنٛسہِ تَتہِ پٮ۪ٹھ آ ژٕ ووٚنُے نہٕ کٲنٛسہِ دوٚپمَس دۄیو نوجوانو وَنیٛاے مےٚ حٲج صٲبا تیٚلہِ چھُ پَنُنُے پان باسان ٹھیٖک باقٕے چھُ اُدُن یہِ پاگل وۄنۍ چھُ اِسلام آباد گژھُن تَتہِ نَنے شُرۍ تِم کَرنٲے کیٛاہ تِم کَرنٲے ٹیٖس نہٕ کَرنٲے گٔے کیٛاہ ژےٚ أمِس درٛاو أتی ژھاوجہِ یَلہٕ رَز تہٕ أمِس ٲسۍ ژھاو ہُم آے تہِ کیٛاہ کوٚر ژھاوجہِ أمِس کٔژو نَفرو ترٛیو نَفرو کوٚر أمِس سوال یہِ ڈوٚل پَنٕنہِ کَتھ ژھاوجہِ نِش یُس زَن گَرِ أمِس رٔچھِتھ ٲسۍ یۄس زُبَب دوٗری آسہٕ یِوان اَتھ یۄس ہٮ۪نٛگ ٲسۍ یِوان دۄنوَے اَتھِ لیکِن تَمہِ پَتہٕ سُہ ڈاوُٹَس منٛز مُبتلا کٔژو کٔرِتھ دَپو حظ یہِ گٔے أزیُک نوجوان تِکیٛازِ أمِس چھِ سِکالرو محنت کٔرمٕژ کیٛاہ کٔرمٕژ چھا محنت دِماغَس منٛز أمِس دیُت یِم لاجِک ترٛےٚ ترٛیو نَفرو ووٚن آس یہِ ڈوٚلہٕ یہِ روٗدٕے نہٕ پَنٕنۍ خبر مےٚ یہِ کَتھ آیا سَمجھ تۄہہِ وٕچھو برٛونٛٹھ چھُ ڈَلان پرٛٲنِس آسان کٲمہِ أسۍ کَرو اِنکار تَتھ آسان کٲمہِ لیکِن کَم اَز کَم پَنُن ایٖمان ترٛاونہِ یَلہٕ اور نوجوان کوٚت وُچھ نوجوان وَنہٕ بہٕ تۄہہِ أتھۍ پٮ۪ٹھ اَکھ واقعہ أسۍ زَن کَرِ کانٛہہ سوال اَکھ بھٲے تُہۍ چھُو مُسلمان اِسلام چھا مذہبِ حق تۄہہِ کیٛاہ جواب مِثال نہ تُہۍ گٔژھِو وَنان اِسلامَے یوت چھِ مذہبِ بَر یہِ چھُنہٕ کہِ اِسلام مذہب اِسلامَے یوت چھِ مذہبِ اور یوٚتُے یوت نہٕ کِہیٖنۍ بٔلکہِ تۄہہِ چھُو یورَے وَنُن حضرت نبی پاک صلی اللہ علیہ وسلم ییٚلہِ زَن ٲخری حج کوٚر حجت الوداع حجت الوداعس کِس موقعس پٮ۪ٹھ کوٚر نبی پاک صلی اللہ علیہ وسلم خطاب اکھ اکھ اہم بیان خُطبہِ حجت ال تٔتھۍ موقعس پٮ۪ٹھ ووٚن حضور اسلام اکھ جوٗر جُملہ تتھ ووٚن لاسٹس منٛز او لوکو تُہۍ ؤنتو یُس زن مےٚ رۄبن ڈیوٹی دِژ ٲسۍ سُہ ڈیوٹی واتناوا مےٚ تۄہہِ تانۍ یُس رۄبن مےٚ پیغام دِژ سُہ واتناوا مےٚ تۄہہِ تانۍ یُس اللہ تعالیٰ مےٚ ذِمہٕ دٲری ترٲو سُہ کَران مےٚ پوٗرٕ حل بل لگ تو وسالت و ادعی تُل امانت امانت دِتو مےٚ تۄہہِ دپان تمام صحابہ گٔے تھوٚد یا رسول اللہ نشهد انك قد بلغت الرساله واديت الامانه ونصحت الامه يا رسول الله اسی ساری گواہی دیوان تۄہہِ کٔرو پنٕنۍ ڈیوٹی پوٗرٕ اور تۄہہِ واتنو خۄداے سُنٛد پیغام دپان حضور اسلام گٔے عید خۄش عید گٔے خۄش چارے انور چھِ چمکان یوٗت چمکان ضروٗر زوٗن تہِ گٔے سٮ۪ٹھاہ خۄش کتھ پٮ۪ٹھ میٲنۍ اُمت چھِ مےٚ گوٲہی دِوان مےٚ چھِ پنٕنۍ ڈیوٹی پوٗرٕ اور حضور اسلام کٔرۍ کینٛہہ اِشارات کہِ مےٚ چھُ نَیہِ ؤری گژھیو نہٕ مےٚ سۭتۍ مُلاقات یاد تھٲوِو ژےٚ تہِ مےٚ ییٚلہِ مَلکُل موت یی ژےٚ پرٛژھی نہٕ کہِ مےٚ پرٛژھی نہٕ کہِ روح کَڑِ روح ییٚلہِ پیغمبر علیہ السلامَس نِش یاد تٔمِس چھُ پیٚوان اِجازت مانُن کیٛاہ چھُ پَکان حضوٗر اسلامَس اِشارٕ آمٕتۍ کَرنہٕ کینٛہہ سا نہ تۄہہِ چھُو نہٕ وۄنۍ ییٚتہِ روزُن حضوٗرَن تہِ اوس اِشارٕ کوٚرمُت لوٗکَن مےٚ نہ چھُنہٕ نَیہِ ؤری روزُن فرماوو حدیٖث کہِ نَیہِ ؤری نَکھ ہیٚکِو نہٕ تُہۍ مےٚ سۭتۍ مُلاقات کٔرِتھ فِکِر تَرَن والٮ۪ن تورٕ فِکرِ تَرَن والٮ۪ن تورٕ أکِس موقعہٕ چھُ حضوٗر مجلِس علیہ السلام مجلِس منٛز تشریٖف فرما تِمو فرمو اَکھ بنٛدَے یہِ خۄدا چھِ تٔمِس ووٚن خۄدا صٲبَن اگر مرضی چھِ یہِ تہِ بیٚہہِ اگر مرضی چھِ وَلہٕ توٗرۍ وات تِم بنٛدَے خۄدایَن کوٚر اِنتِخاب نہ بہٕ گژھٕ خۄدا صٲبسٕے
یِوُن حضوٗرَس مَکہٕ. صحاب صٲبو بوٗز, اَتھ بوٗزُکھ سیدنا ابا بکر صدیق لوگ وَدنہِ, کیٛاہ لوگ ہِش لٔگۍ أمِس وَدان وَدان. لوٚگ وَنان أمِس بٔڑس کیٛاہ وَنان گوٚو حضوٗر وَنان قبر کُن یہِ کیٛاہ کَران, دَپان اَمہِ پَتَے گوٚو کیٚنٛہہ کال حضوٗر اِسلامَن کوٚر نِم دُنیا نِش پَتہٕ. صحابہ وَنان وۄنۍ تور اَسہِ فِکرِ حضوٗر ٲسۍ لُکو دوٚپ سکوٗن ٲسۍ وَنان اور یہِ سَمٕجھ صرف کَتھ کِنۍ سیدنا ابا بکر صدیق مِزاج شِناس اوس سیدنا ابا بکر صدیق. تو بہرحال حضوٗر اِسلام کَرِ اِشارات, نَیہِ ؤری سَمکھو نہٕ بہٕ کیٚنٛہہ. صحاب صٲبن خٲطرٕ اوس بَڑٕ مَستہٕ, صحاب صٲبن خٲطرٕ اوس سٮ۪ٹھاہ مَزٕ حضرت نِباس منٛز زیادٕ. بہرحال تقریٖر کرنہٕ پَتہٕ فرمو حضوٗر اَسہِ اکھ جُملہٕ, مےٚ کٔر پَنٕنۍ ڈیوٹی پوٗرٕ, مےٚ کٔر پَنٕنۍ ڈیوٹی پوٗرٕ, لیکِن وٕچھِو تۄہہِ ذِمہٕ دٲری, فل یُبلغ مِنکُم الشاہد والغائب, تۄہہِ منٛز یُس زَن موٗجوٗد چھُ أمِس چھُ واتناوُن یہِ دیٖن تَتھ جایہِ یَتھ جایہِ یہِ ووتمُت چھُنہٕ, تَتھ جایہِ چھِ دیٖن واتناوُن یَتھ جایہِ چھُنہٕ. تَلہٕ حظ کٔرِو غور, اَتھ پٮ۪ٹھ کٔرِو تھوڑا سا غور, احتِماد کیٛاہ چھِ, پیغمبر سٕنٛز فرمانبردٲری کیٛاہ چھِ. أسۍ تہِ چھِ وَنان بہٕ چھُس فرمان پَرتا, بہٕ چھُس نبی سُنٛد عاشق. عاشق گوٚو یہِ مدیٖنَس منٛز روزُن کوتاہ کَمال, مدیٖنَس منٛز مَرُن کوتاہ فضیٖلت, مدیٖنہِ مُنَوَرَس منٛز مَرُن کوتاہ فضیٖلت چھُنہٕ حظ کوتاہ. اور نبی سُنٛد جُدٲے کُس کَرِ برداش, نبی پاک سُنٛد جُدٲے کُس کَرِ. تَلہٕ حظ اکھ واقع وَنہٕ بہٕ, میون پیغمبر ناظرین صلی اللہ علیہ وسلم ییٚلہِ مسجِد بَناوان خُطبہٕ دِنہٕ خٲطرٕ چھِ اَکھ لٔکرِ مُنڈ آسان, حضوٗر اِسلام چھِ تٔتھۍ سۭتۍ دَہ دِتھ خُطبہٕ دِوان, کیٛاہ دِوان چھِ. اَکھ خاتوٗن آیہِ اَکہِ دۄہ, یا رسول اللہ صلی اللہ علیہ وسلم, مےٚ حظ چھِ اَکھ مُلٲزِم اَکھ غُلام, سۄ چھِ بہتریٖن چھانہٕ کٲم کَران, بہٕ حظ بَناو تۄہہِ خٲطرٕ کیٚنٛہہ مٮ۪مبَر شریٖف, تُہۍ ٲسِو تَتھ منٛز بیٚہوان. حضوٗرَن وَنان یورٕ ووٚن نہٕ میٛٲنۍ پیغام, یورٕ ووٚن کیٚنٛہہ ووٚن کیٚنٛہہ کال اگر مےٚ دوٚپ چَر مُشتھ. یہِ سَمکھے اَکہِ دۄہ بیٚیہِ حضوٗر اِسلام, اَرے ژےٚ وَنیا بہٕ بَناو سُہ مےٚ, سُہ کَتہِ چھی, ہے یَتھ مےٚ ہٮ۪کو مٔشِتھ, مےٚ ہٮ۪کو مٔشِتھ. بہٕ ہسا چھُس جوٹھ واقعہٕ بُخاری منٛز, یِمن ہو مےٚ چھُ واتہٕ کوٚرمُت تیوٗتاہ جلدی. أمۍ اون سُہ مٮ۪مبر بَنٲیِتھ, مٮ۪مبر آو لگاونہٕ مسجِد نبویَس. کیٛاہ لگاوُن, یَتھ یَتھ لگاوُن. اَتہِ یُس زَن سُہ مُنڈ اوس, کُس مُنڈ منٛز اوس سُہ, یا لٔکٕر ٹُکرٕ اوس, یہِ ہسا حضوٗر ڈکھ ٲسۍ دِوان. بُخاری صحیح رِواج, یُتھُے سُہ تھوٚد آو تُلنہٕ, سُہ لوٚگ یِتھ کَنۍ آو وَدنہِ زَن چھُ کُس وَدان, لۄکُٹ چھُ وَدان. یہِ وَدان کَتھ پٮ۪ٹھ, نبی سُنٛد فِراق تہٕ جُدٲیی چھِنہٕ تَتھ برداشت کَرُن. ییٚلہِ نہٕ أکۍ مٔنڈۍ لٔکرِ ٹُکرَن کوٚر برداشت جُدٲیی کٔمۍ سٕنٛز, صحابہ کوٚت نیرن, صحابہ کوٚت نہٕ, تِم یِن مدیٖنَس منٛز واپَس. لیکِن تُہۍ وٕچھِو صحاب صٲبُن تعداد چھِنہٕ اکھ لَچھ ژوٚوُہ ساس کہِ زٕ لَچھ پیٖٹھی چھِ, تحقیٖق مُطٲبِق صاحب صٲبُن تعداد کۭژاہ, زٕ لَچھ پیٖٹھی چھِ صاحب صٲبُن تعداد. لیکِن تُہۍ وٕچھِو مدیٖنہ مُنَوَرَس منٛز چھِ مزارِ باقی, تَتھ منٛز چھِ دَہ ساس قبر, کٕم صاحب صٲب باقٕے کَتہِ. اگر بیٚیہِ دَہ ساس نہٕ اورٕ یورٕ تہٕ کٔژ گٔے, وُہ ساس, باقٕے کَتہِ. تَمنا چھُ, مُنڈ چھُنہٕ یَژھان, لٔکرِ ٹُکرٕ چھُنہٕ یَژھان جُدٲیی ییٖتیٛاہ اَکھ اِنسان کَرِ. اور تِم صحابہ یُس زَن نبی پاک سُنٛد یِتھ عاشق ٲسۍ, عاشق ٲسۍ, کیٛاہ وَنے بہٕ, عشق کوتاہ اوس تِمن. بہٕ چھِ رِواج موٗجوٗد, حضوٗر صٲب وضوٗ فرماوان, یِم ٲسۍ اَتھ آبَس تھپ تھپ کَران. بلکہِ أکِس موقعس پٮ۪ٹھ, صُلح حُدیبی کِس موقعس پٮ۪ٹھ, عُروہ بن مسعود الثقفی وَنان چھِ, سُہ آیو سفیٖر بٔنِتھ, تِتھ کٔنۍ اوس نہٕ سُہ مُسلمان کینٛہہ. تٔمۍ ووٚن یہِ مکٮ۪ن لوٗکَن, مہٕ کٔرِو أمِس سۭتۍ زیٖر, مہٕ کٔرِو أمِس سۭتۍ زیٖر, تۄہہِ چھو پَتہ أمِس سۭتۍ کٕم لُکھ چھِ, تِمَن آسہِ أمِس سُنٛد یوٗت عشق. اگر ژٕ دِنَکھ نَس, اَتھ وَنُن نَس, بہٕ دِنہٕ اَتھ وَنُن نَس, أمۍ منٛز اگر نیر سُہ گوٚو کھیٚنۍ. میون پیغمبر صلی اللہ علیہ وسلم وَنو, اَتھ بَن وَنو أسۍ, کیٛاہ وَنو أسۍ, بیٖنی مُبارک, کیٛاہ وَنو, اور یہِ اَمہِ منٛز نیر تَتھ وَنو ریزِ شےٚ. دَپان بُخاری منٛز چھُ, حضوٗر ٲسۍ یِتھ کَنان کَران, صاحب صٲب ٲسۍ اَتھٕ داران, بٕتھِس ٲسۍ اَرے یِم پَروان نیرنا الگ حضوٗرَس. لیکِن اَصٕل چیٖز چھِنہٕ یہِ پَنُن شوق پوٗرٕ کَرُن, کہِ اَصٕل چھُ حُکم پیغمبر حضوٗر شاہِد الخایہِ, تۄہہِ منٛز یُس آسہِ موٗجوٗد سُہ واتنٲیِن دیٖن تَتھ جایہِ یَتھ جایہِ دیٖن ووت نہٕ. صحابہ درٛاے, صحابہ تِمو ترٛوو, ترٛوو وَتَن تہِ ترٛووُکھ, ہُہ تہِ ترٛووُکھ. نبی پاسَن کُس ترٛوو, حضوٗر اِسلام سٕنٛز کُس یہِ ترٛوو, یہِ حظ رفاقت سۭتۍ آسُن, فرمانہِ حُکُم, فرمانہِ رسوٗل چھُ بوٚڑ چیٖز. درٛاے مُلکَن پٮ۪ٹھ مُلکَن درٛاے, یَتھ زَن شٲعرَن تہِ ووٚن, دٔریا تہٕ دٔریا دَشتہٕ بھی نہٕ چھوڑے ہم نے بہر ظُلمات میں, تِہنٛدِ برکت
اور تماشا مست امیر کبیر کت پٹھ آو حضرت امیر کبیر میر سید علی توت پٹھ رحمت اللہ علیہ کت پٹھ آئے قتل اور کپر آئے لداخ وچھ لداخ گم اور تہ تمو آز یل عیز ترقی تب گاڑی پکان روڈ بن تم دہل ام خضرت تشریف اون تم دہ روڈ تم دہ مس گاڑی آئے آئے نن وورے اس خبر کھین آسا انتظام نا آسا یہ دراو پہاڑو کن یہ کم چیزن آنو یہ اسا کھانا غریب نفر یہ کشر کی نا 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 امیر کبیر یہ شہزاد یہ صاحبزاد یہ بڑے خاندان نفر یہ لوک نفر یہ کم اون یہ ون امی موجود می پیغمبر چھنا وصیت کرم یہ دین واتن تحت جائے یا جائے ووت مچن یہ حضرت امیر کبیر تک پہ آواز دین در خطر دوستو مے ون تو اچھنا ذمہ داری اس واتن تحت جائے دین یا جائے ووت مچن اسنا چھ ذمہ داری کن تم نے اچھا کیا بولنے تو مولوی کی ذمہ داری یاد تھی یہ ونا تو مولوی کی ذمہ داری تلا یہ سکندر حضور علیہ السلام فرمو یہ دین واتنائیو تہ جائے یا جائے ووت موچن کی اگر زلش صحابہ رضوان اللہ تعالیٰ علیہ اجمعین ام ایسا سری مولوی ام ایسا سری مولوی اد کیا ویس علم تی ویس قری تی ویس دسل تی ویس چھان تی ویس مزور تی ویس تاجر تی ویس باقی چیز تی ویس تس کرنا وونن نا نا علم نینا سا نبر اور زمیندار میں نیرے نبر کی تاجر نیرے نبر لیکن دکاندار بہ نیرن کی پھلن بہ نیرن کی اس حضور علیہ السلام وون تھی نیرو سی دین ہے یہ کاسر ون ایمانداری سب تم کاسر ون یل تم سروین آو ون تیل یہ اس خطر تھی یہ دین کا جائے واتن چیتر میں کتھ یل حضور علیہ السلام ات خطاب کور یہ واتن تہ جائے دین یا جائے ووت مت چن یہ کس ون حضور علیہ السلام علم ون الگ سے کن سرو ون یل تم سروین اچھنا یہ ذمہ داری اچھنا اخ انسان سہ مسجد مز مسجد مز ون سا یہ کت اخ انسان ماسٹر جی تمہ کلیگ تمہ تسی کت وات اخ انسان تاج تمہ تجارت پیشس پن کت وات اخ انسان مزور مزور پیشس پن مزور طبقس کت وات اخ انسان دس تو چھان تمہ دسل تو چھان سی کت کنسان پہ روز کی لیکن دوستو یہ کت ہک سی کرت سی کرت یزن گڈت پنس پروڈکٹس پہ اعتماد آس وچ آج پروڈکٹ یہ موبائل ہوں برہ کن یہ کت کمپنی خبر کم ملک چینچ چین بنو چیز اور امس پنس چیز پہ اعتماد اعتماد یوت ام کور یوت ایڈورٹائز یوت ایڈورٹائز یہ ووت چینس تو میس چندس مز کیا ووت تک امس پنس پروڈکٹس پہ کیا انسانس پنس پروڈکٹس پہ اعتماد آپ سہ کر ایڈورٹائز پرنٹ میڈیا ٲسن الیکٹرو میڈیا ٲسن کن جائے تہ سہ کر تصویر کمو لیکن شرط کیا یل امس اعتماد پنس پروڈکٹ پہ پر درد آس بہ اخ مثال سمجھا مثال بہت گسان اکثر گجرات کسن علم سی گھن تور تک بچی پرانے تور اس گھن مے سو تاجر اللہ تعالیٰ کر مقصد گزرا یہ رکان کن تہ جائے رکان یہ فور دکاندار گھن یت کیا باو یت کیا باو مے سو کت تباہ امس کچھ فکر مے تو فکر باقی تاجر امس کمچ فکر امس فکر کمچ مسلمان یہ تمس فکر پن چیز ام کو زیادہ گھر فکر کہ پنہ ایمان اگر بہ مومن روزن اور بہ گا بیس تہ رحمت دین مسال وول مسال کر اگر امس پنس مسالہ پہ اعتماد آس یہ ایڈورٹائز کر لوکو بہو تہ صحت زمین میون مسال کر استعمال یہ مکمل امی ایڈورٹائز کر مجبور اگر کنس آ ملاوٹ سٹھار ایڈورٹائز کرنا تمہ رشوت سر پکنا کیا پکنا اور بے پرسول ماں فلن ماں فلن ماں ٹیسٹ ما کر تس گی تباہی لیکن اس پنس پروڈکٹ پہ کیا اعتماد سہ کچھ تل حس وچو تھی حذیفہ ابن یمان رضی اللہ کت وات یہ وات کمن نش ایران کس بادشاہ نش کیا کرنے خطر ارے یہ دید وات خطر اور پہ سیرتس من لکھت حذیفہ ابن یمان رضی اللہ تعالیٰ یل ستھی ان تروک بروہ کن بڑا بت کھیو سہ بت دسترخوان تروہ بت تروہ
اور بتہ کھیواں کھیواں پایس لوک مسجد تمس حذیفہ ابن یمان کر لوک مسجد تو لوک مسجد سنت کیا چھ اگر یہ لوک مت پیو وسد اور یہ کرو تھی صاف کرنے والے وسم ام تل یہ سپر پاور سپر پاور نش وکس مہمان یہ گیسٹ ہاؤس ونکس ام تل یہ پھوک دان یہ اس بھر یور تم ات کن زیر یہ کہ نمن ام بک یہ بار بار وہ ون کیا بچے لیکن حذیفہ ابن یمان مصروف تم ون سہ جملس ون تاریخی جملہ کیا ونس اترک سنت حبیبی لہؤلاء الرفقاء بہ تروا پنس ٹھنڈ نبی سن سن بس یہ کیا کور امس ات چیز پہ کیا لکٹ چیز ارے بڑے چھ مسئلہ یہ چھ لکٹ چیز ونان تم وچو یل زن حضور علیہ السلام مکہ لوٹو کڑت سن اور ہجرت کرت ہجرت کرت بہ نبی پاس مدینہ منورہ شن وحین حضور علیہ السلام مدینہ منورہ حضور علیہ السلام ہیکان خانہ کعبہ دیدار کرت پریشان اضطراب اشتیاق وچان خانہ خدا لیکن پتہ مکہ کے لوگ دل گھن تور تس گرن درا اگر تشیع وحر پتہ وچ حضور اسم خواب کہ بس خانہ کعبہ کیا کران جوڑ واقع برا حضور درائے ژۄداہ پندہ شیت صحابہ ہیتھ وات مکہ قریب مقام شمسیہ تک ونان تر جائے آئے کفر دن بروہ پکنہ یل نا بروہ کن دن پکنہ پچے سفارت سفارت ہور آئے سفیر یور آئے سفیر حضور علیہ السلام سوز پن طرف سفیر حضرت عثمان غنی خصوص حضرت عثمان حضرت عثمانی غنی گئی سہ بیوٹ راتس پنس رشتہ دار نش صبح امس مکین کفرن یہ کیبنٹ اس تم سر کت کر عثمان لنگی لگت یزار امس ون پن پتر پن رشتہ دار یہ صبح درائے ہے یہ والدہ بون پانس چاہے گھن یت کن لیڈرن ست کت کر اور عما بر سمجھان اگر یہ ہور آزار یا تھوڑا کیا والن یہ سفارت اور سفارت اگر یہ ناکام گئی ہم آئے ہت پہ عید کلو میٹر گھن کیا زائ مسلح یہ کیا والن مانا مسلح تاکہ کامیاب کت بات سفارت گئی کامیاب واہ عثمان زو ون عثمانس کیا اعتماد یوکن بول سفارت گیسن کامیاب نہ گیسن کامیاب بہ پن نبی سن سن بزرگ لوگ بزرگ کیا کیا آج سب سرس ون یوت دون مشکل یوت تیر مشکل یوت تیر مشکل تو وجہ ہاں آج بیس دعوت دس کی اس پنس پروڈکٹس پہ پان تعتماد اچھا بروس بہت مسلمان اسلام چھ صحیح کن ٹھیک تریو تریو نفر ونان یہ تھو چیز یہ ٹھیک ہے سن کر ترتی تھوت دوست توجہ گو مسلہ خر بلا بہ ون بہ کت ذمہ داری چھ سفر کران دچن کن بہت اخ نفر کور ترچی اخ نفر بہت تہ ذمہ داری مچھنا ذمہ داری امس دم بہت دعوت تلا یہ دین رحمت کر تو نمس میں دعوت یہ دین رحمد کر اور اسلام یہ کر ہمدردی سان یہ بیان کر یہ گڈنڈ یہ اتنا کر کت کان تعارف کر سوال یہ بہرا تہن گزارش اگر تہس مان تلا اسلام کر قبول اسلام کر قبول کر سن وان چون اسلام کیا چون اسلام کیا بار دلیل کیا میں سمجھا سکھا سمجھا ٹھیک ہے اور آج زبان الٹ ہو بہت اٹھا اکس سکس ات پکان سٹی پہ ڈرائیور مجھے کسی پوسا بن مون امس سکس او سردار جی تلا ریش تلان دستار تلان تلا کر قبول کس ون سکن وون دن تھی خدا مانا اس خدا مانا اور تھی ون ابز ون حرام ہوتی ونان تم سارے تم کت بہت ون یہ اس ونان تم ون کس وار دن یہ بت پرست کر اور کچھ سٹ تو بت پرست کر بہت ون یہ نا مسل تہ تو اس کی کا فرق کیا وہ گینی ہمارے اور آپ کے درمیان کیا فرق ہے کاور سردار جی مانو سردار جی مسلمان کس طریقہ سردار جی مان تمہیں کیا ون گینی یا باقی سردار جی ون سردار کیا چون سردار کچھ ارے کچھ ونان کیا بولے یجعل اللہ للکافرین علی المؤمنین سبیلا یہ ایک نکتے سردار سردار چھوڑا کوئی پتہ نبی باپ صلی اللہ علیہ وسلم میں سے اپنیوں کو بوزر گینی
تۄہہِ تہٕ اَسہِ چھِ کاہ اور کی کاہ فرق. دوٚپُن کیاہ؟ دوٚپُن مےٚ ہم اے خۄدا کو مانتے ہیں، آپ بھی اے خۄدا کو مانتے. البتہ فرق چھِ زِ ہم ایک خۄدا کو مانتے ہیں، ایک خۄدا کی مانتے ہیں. ایک خدا کو اور ایک تُہۍ چھِو وَنان ایک خدا کو مانو، لیکن بہٕ چھُو تۄہہِ کٔمی کُس ہُنٛد؟ ایک خدا کی. دوٚپُن یہِ کیاہ مطلب؟ مےٚ ژٕ وَن تہٕ مسلہٕ، خۄدا صٲب چھُکھ نہ مانان؟ اہن حظ بہٕ چھُس مانان. مےٚ ییٚلہِ خۄدا صٲب چھُ مانان، خۄدا صٲبنہِ منشہٕ مُطٲبِق چھِ زندگی بسر کرٕنۍ. خۄدا صٲب سٕنٛدۍ تِم کامہِ چھِ کرٕنۍ ییٚمہِ سۭتۍ خۄدا صٲب رٲضی گژھِ، تِم کامہِ چھِنہٕ کرٕنۍ کہِ ییٚمہِ سۭتۍ خۄدا کیاہ گژھِ. دوٚپُن آیسے وَنان تی مےٚ آن صٲب، خۄدا صٲبَن ووٚننَے ژےٚ یہِ کٲم کَرَکھ بہٕ گژھکھ رٲضی، یہِ کٲم کَر، یہِ کَر نارم. دوٚپُن نہ مےٚ تِم ییٚلہِ ہُہ ژےٚ کِتھ لَگان پَتہ، یعنی ژےٚ کِتھ لوٚگُے پَتہ؟ گوٚو یور ہنٛگور یور. مےٚ یوکُن گوٚو زیادٕ نہٕ پریشان گژھِ کینٛہہ، خۄدا صٲبَن چھِ پَنٕنۍ کہِ نُمایِنٛدٕ سوٗزمٕتۍ. کیٛاہ سوٗزمٕتۍ؟ تِمَن چھُ رۄبَن ووٚنمُت بہٕ کٔمۍ سۭتۍ گژھو رٲضی، بہٕ کٔمۍ سۭتۍ گژھو کیٛاہ. اَسہِ چھِ تِم مانٕنۍ، پَتہٕ چھِ اَسہِ خۄداے سٕنٛز کَتھٕ. تِمنٕے چھِ أسۍ وَنان مسنجر تہٕ پیغمبر، یَتھ منٛز گۄڈنیُک پیغمبر اوس حضرت آدم اور ٲخری پیغمبر حضرت نبی پاک. یُس زَن یہِ پیغمبر یِہے وَنہٕ خۄدا کی مانو، خۄدا کی مانو، ژٕ مانُن پیغمبر سون مسلہٕ گژھِ کیاہ ختم. پَتہٕ چھِ سٲری چیٖز پانے مانان. دوٚپُن مےٚ چھُنہٕ اَمہِ اینٛگلُک غور، بہٕ کرٕ غور. مےٚ دوٚپ غور کٔرۍ زِ سَمکھِ زِ تِم پَتہ وٕچھا زِندٕ نہ چھا پَتہٕ بَنیوا نہ بَنہِ، تہِ چھِ مےٚ پَتہ کیاہ چھِ فرق تٔمِس نِش اَسہِ کاوُر. بہٕ وَنَس نہ سا یہِ بہٕ وَنے تی وَنَس سُہ کٲنٛسہِ تہِ چَلہِ نہٕ کینٛہہ. یہِ بہٕ وَنَس یِہٕے دٔلیٖل ژٕ دِکھ تٔمِس تہِ ژےٚ چَلہِ یِم دٔلیٖل، یہِ چَلہِ مےٚ ژےٚ چَلہِ نہٕ. البتہ اَکھ کَتھ وَنہٕ بہٕ، اگر تۄہہِ اعتماد چھِ پنٛنِس پرٛوڈَکٹَس پٮ۪ٹھ اور ہُپٲرۍ چھِ درد، یہِ دیٖن گژھِ مےٚ بیٚکِس تانۍ تہٕ رۄب کَڑنایہِ پانہٕ ژےٚ تِمہٕ کَتھٕ، تِمہٕ کَتھٕ کَرنا اِلحام یِم زَن ژےٚ دٮ۪ماغَس منٛز آسنَے. تہِ شرط گژھن اَکھ زٕے، نمبر اَکھ یقیٖن یَس تہٕ پَس اعتماد، اور دوٚیِم گژھِ سُہ درد گژھِ. سُہ درد کۭژاہ ٲس میون پیغمبر لعلک باخِعٌ نفسک علی آثارِہِم اِن لَم یُؤمِنُوا بِهٰذا الحدیثِ. کیٛاہ دوٚپ تُہۍ کٔرِو پَنُن پان ہلاک یِمن پَتہٕ؟ بہٕ دوٚپ نا بہٕ گژھا وَن توتہِ. قرآن چھُ وَنان اِن الَّذِینَ کَفَرُوا سَوَاءٌ عَلَیْہِمْ أَأَنذَرْتَهُمْ أَمْ لَمْ تُنذِرْهُمْ لَا يُؤْمِنُونَ. کہِ کٕہٕنۍ کیٚنٛہہ لٔکھ کٲفِر چھِ تِم یِہِنٛدِ بارَس منٛز قرآنُک فٲصلہٕ کوٚر، یِم آنَن نہٕ ایمان کیٚنٛہہ، فٲصلہٕ آو کَرنہٕ. لیکِن تَلہٕ حظ غور کٔرۍتو یِم، اگر تۄہہِ تفسیٖر پوٚرمُت چھُو تھوڑا سا، اعلان کوٚر خۄدا صٲب یِمَن آننَے نہٕ ایمان، میٲنۍ پیغمبر ترٛٲو تِمَن دعوت دی، تَمہِ پَتہٕ تہِ ٲسۍ میون پیغمبر کیٛاہ دِوان تِمَن اَمہِ مطلب کوٚڑن ٲس. اکھ گژھِ آسُن اعتماد، بیٚیہِ کیٛاہ گژھِ آسُن؟ نُمچی چیٖز کٔرِو پَتہٕ، پَتہٕ ووٚنُس بہٕ کِتھ کٔنۍ کرٕ کَتھ. خۄدا گواہ رۄب ترٛٲیِن دِلَس منٛز تِم اِلحام، سُہ ہٮ۪کَن نہٕ سوٗنٛچِتھ تہِ. چانہِ برکت ہیٚکہِ اِنسان کَتھ پٮ۪ٹھ کٔرِتھ ایمان کِس دٲیرَس منٛز دٲخل. صُبحس رَٹان یِمَے غٲر مُسلِم ژےٚ دِ مےٚ نالہِ نالہٕ ہٹہِ کَرنَے تھپھ، دوٚپُن مےٚ نہ دِژٕ نہٕ ژٕ یہِ دعوت، دوٚپُن مےٚ نہ پَرنوو نہٕ پَنُن پرٛوڈَکٹ کِہیٖنۍ تہِ. ژےٚ چھی ہمسایگی منٛز، ژےٚ چھی رِشتہٕ دٲری منٛز، ژےٚ چھی دوستی منٛز، ژےٚ چھی کھٮ۪وان مصالہٕ اَکھ نَفر چھِ کَران غلط مصالہٕ اور ژٕ چھُکھ کھٮ۪وان بہتریٖن فیکٹری مصالہٕ، ژےٚ چھی نہٕ ذِمہٕ دٲری أمۍ سُنٛد زُو بَچاوُن. یوٗتاہ أمۍ سُنٛد زُو بَچاوُن چھُ ضروٗری، اَمہِ کھۄتہٕ زیادٕ چھی ذِمہٕ دٲری ژےٚ أمۍ سُنٛد کیٛاہ بَچاوُن؟ ایمان. بہٕ وَنہا بہٕ تۄہہِ مُختصر طور پر اَمہِ آیہِ نوجوانہ تَلہ ژٕ کَر تہٕ گۄڈٕ اعتماد یَتھ کَتھِ پٮ۪ٹھ میون مذہب چھُ مذہبے بَر، اَتھ تٔمِس تھوڑا تہٕ دٔلیٖل اَتھ یِتھ ٲسۍ مےٚ یہِ کَتھٕے دَپان. یہِ میون ٲدۍ روٗسَن منٛز آو اِنقلاب. کیٛاہ روٗسَن منٛز آو یوٗت خطرناک اِنقلاب؟ تُہُنٛد اوس مقصد خۄدا صٲب سُنٛد نِمٕژ کیٛاہ کٔمٕژ روٗس منٛز کٔڑِتھ، اور تِمو کوٚر پَنٕنہِ اعتبار کوٗشِش. کیٛاہ کٔرٕکھ تَتہِ؟ وٕچھِو تُہۍ تاریٖخ پٔرِو، قرآن پَرُن اوسُے نہٕ کیٚنٛہہ. بُڑٕ زَنان ٲسۍ وَنان کَتھ سٲنۍ، ہے ییٚتہِ اوس اَسہِ کُسٕے کِتاب یِوان پَرناونہٕ، کَتھ ییٚتہِ ٲسۍ أسۍ بۄن تہٕ ہیوٚر وَتھان، کیٛاہ تہِ نماز ٲسۍ یِوان پَرنہٕ. سُہ سُنٛد تصوُرٕے ختم کٔرِتھ نماز قرآن تہٕ وغیرہ. لیکِن ییٚلہِ روٗس پھُٹ، روٗس ییٚلہِ خۄداے سۭتۍ یُس جنٛگ کَرِ سُہ روزِ کار، فِکِر نہ کٔرِو. یُس خۄدایَس سۭتۍ جنٛگ کَرِ سُہ روزِ نہٕ، خۄدا چھُ خۄدا، سون عقیٖد چھُ اللہ خۄدایَس کِتھ کٔنۍ گژھِ نہٕ کَتھ. دَپان ییٚلہِ روٗس پھُٹ وۄنۍ لٔگۍ لُکھ اورٕ یورٕ گژھنہِ، یِتھُے لُکھ اورٕ یور لٔگۍ گژھنہِ دَپان ییٖتیٛاہ مذہب دار ٲسۍ، مذہب دارو دوٚپ أسۍ ہسا گژھو روٗس کَمہِ خٲطرٕ؟ أسۍ کرو پَنٕنہِ مذہبُک پرچار، أسۍ کرو پَنٕنہِ مذہبُک کیٛاہ، بیٚیہِ دِمو پَنُن مذہب. یِم درٛاے
دپان أكِس جاي جمون بيتين، أم سمكيا أجان، أت سمكيا يهودا هونتي، أت سمكيا كريستيان هونتي، أت سمكيا سكان هونتي، أت سمكيا بوديس هونتي، أت سمكيا بركي مذهب دار تي، أت سمكيا مسلمان. أم جا أنت سكوت، دباه كسا روس تدي ما بني إسلام تي دي دينش كيا؟ بيكتون ويا من سارين جم مقصد كيا؟ أري كماس كم إيد لوك شو خدا؟ ما؟ أري يهود شو خدا ما أنا؟ بتكيوت ما أنا؟ إسرائيل شو خدا ما أنا؟ وريثاكنا بود شو خدا ما أنا؟ يدا مذهب دار هندي شو كيا ما أنا؟ خدا ما أنا؟ وفلان فلان ده ما أنا مسلمان جم ما أنا؟ ومن شو كيم كدر كذا تور؟ كيم كدر؟ بني مذهب كيا دي؟ نبا يلو مو سرقة أكيد كاتا ورمو مذهب آخ نبرة وشو تا سرقة غصون تور تلا زوت حق بنايته كيا بنايته؟ أمير حق بنايته تيس ما تهدي مس باكو؟ ییلی همون نس امیر بنای اما سرمش پیرت پدرم سوی گو کمیر کیا گو یه دو نس بکاری گو سی میری آت بنای پانی کا این مس مونو کنی باحال بنو کیا یه کوس یه می مشوره این مونو تو باو امیر آت بنای لیکن لوایر دست آرگا سانه باسن لوایر دست آرگا دوره پیر نه اما چون اون کار کرده گو کیا تو مس تگش ناسن که یه با آت دوم کل بکتاره بیه ببان فول پاور کیا دوست چیش دوست من امی مخالفت کردم دوست نه دوست چلون رو گوزو امیر گوزو برو کنی دوست چیک است یه بار امیر گوز وچه سوار کار دور لیکن میں وہ ان تو گوڑا سوارن سوالن جواب کیا بھی تو یوس میں سوارن سوالن جواب دی سو ایک دور گیسے یوس میں سوارن سوال جواب دی سو ایک دور گیسے کیا مون امیر سمن وہ میں یو کزن سوال جواب دور بوش تو سوار سوار کیا تو میں یوکر بوش تو بکر تے سوار سوار سوالوک جواب چن عقل سے دون عقل عقل بن سری تو شو دون پنی مذہبی کتاب سے جواب یا یوزن تے پنی مذہب بوڑ چو زو پیغمبر کیا چو ویسنجر بنا چو سدیو تم سے کم سے فرمان سے جواب عقل ان جواب چلنے میں کو جواب چلنے پنی مذہبی کتاب اور بے گوست یوزن دے پیغمبر چھتے مسلم فرمان عقل پکل ماننے کو اور معبول کر جواب کیوں ہے لیکن پنی کتاب سے سنے کتاب کچھ قرآن پاک اور سن پیغمبر کچھ یاد کس قرآن آسی یا نبی سن فرمان صلی اللہ علیہ وسلم ٹھیک تو بس آ بنے نمبر آکس بات دنو میں وہ انتو تہندیس مذہب اس منز چھا لکھت کہ میون مذہب چھو پور کائنات اس خاطر میون مذہب چھو پور کائنات ہی میں میون مذہب چھو پور لیکن ہاون کی منشو کتاب میں پنی عقل نے کی یا پیغمبر کیا دیو سمی جواب کسن کتاب میں کسن پیغمبر سے یہ منان کہ سون مذہب کس قدر پور کائنات اس خاطر اما مذہب پرون مذہب دار یہود ہیں وہ مذہب دار کو سر یہودین چی کتاب تا کے نام تورات یاد سے نا یہودین کتاب نا اور یہودین چی پیغمبر تا کے نام سیدنا موسیٰ عمر چی سمجھ جواب دن کم سے یا تو کم سے پیغمبر سن فرمان سے موسیٰ سن فرمان نب کے سن کا پر لکھے آقل پاکل میں چاہنے کی کتاب میں کہتا لیکن موسیٰ سن مذہب چی یہودین چی پورا عالم سے وہ تو یہود یا دیو جواب یہود چھ چلے کلان اس میں برک پھرا کیا پھرا کاف پھرا ہوا ہے ایمی چھ ارک پھٹا اچھا جولائے گو ارک پھٹا ایمی کا توڑ کیا ہے ایمی چھ نا پھتا بکات پھر وارا کر دے نی ایم مطلے ساری تورات اس وارا پھر او چھیا جیتن اس کنی جیتن اس کارن اس اد موسیٰ سن فرمان اتما چھا دپن نہ اس اتما چھ نہ نو چھ کیا لکھے د ایمان دا چھ کیا دبی تورات اس ما چھ لکھے موسی علیہ السلام دے صرف بنو اسرائیل کھ اور موسی اس دین چھ بنو اسرائیل اس کھ موسی اس کتاب چھ بنو اسرائیل اس کھ اور موسی اس زندگی کم کھ در بنو اسرائیل اور بنو اسرائیل کے حضرت یعقوب نبی علیہ السلام سے اولاد کس اولاد یعقوب
تو گویا موسا سن شریعت کس خطر بنی اسرائیل نہ توراتس من لکھت پور کائنات نہ کت میں لکھت نہ فرمان موسا یوتھ یہ ووت امیر صاحب سہ ون دہ میں یہ دیا تچھا بنو اسرائیل شر کن دس نپال سٹھو تی بنو اسرائیل سہ کھو کت کیا چٹ چی تور گا یہ چی کتاب کیا ونان یہ کس خطر بنو اسرائیل چون موسا ونان کس خطر بنو اسرائیل خطر سہ کت تپال تم تک تم موجود ٹھانڈ بے کن جائے باس کت چا معقول کن کر معقول کت طرف پھر کن جائے تورات من لکھت کہ میو موسا سن مزہ پور کائنات خطر کن جائے موسا وون بہت پور کائنات خطر مکلو کس تم بتا یہود یا عیسائی کرسچن ان کس مزہ لے کتاب پیغمبر کس آو یہ رٹن کس عیسائی پاتے رٹنا رٹنا ملزمان سے ملزمان سے جواب دے سا لیکن قیمت دی سا جواب عیسا سن کتاب انجیل من بیم سن عیسا سند اور میون زمان کس اس چل جلائی کن چلے کر نبر کر دے گھر پھر یہ دنجیل فرق کچھ نہیں اتنا کن مغلو انجیل ونان امیر صاحب چھیا ات کن آئی ایم سوری الحضلی عیسان ون نس دل کیا لکھت ہے دن تتہ یہ لکھت عیسا آمت ام موجود سوزن یم زن بنو اسرائیل بگڑیام تمہن سے کرن ہدایت کم بگڑیام تمہن تمہن ہدایت سہ ون تم چھا تی نس تمہن ترقی ہاں چٹ کس مکلو مگر نا ہم گئے تم یمن آج تہ ونان پہ مذہبی آسمانی کتاب یل ہم مکل پہ ہم پہ یمن بہ بجا دہلے تو رات تہ اور یمن اتنے کنکر اتنے تم کیا کران مکلے نا سری بدھ ول کیا کران سری مکلے یل ہم مذہب دار زہ مکلے ہم کیا دن جواب کہین تہ مکلے کچھ کران ہور زولہ کس مسلمان نمائندہ کس آس مولوی آئے نا کس آئے یہ کران ٹکس یوں یوں کہ مولوی صاحب چکو نندر کھانا یہ وقت پوچھتا کیا کیا کسرنا ٹکس یہ تاجو تو شور کسرا ٹکس دیکھ اور اعتماد پر پروڈکٹ کیا چھنا اعتماد او سمان تا سکوت کا سر بہسو سا ڈیوٹی تب دی قدر روس دبر چون میں سوال چھیا پتا کہ ہم ہنس کیا سوال ہے دبر صحت بن سہاو کہ میون مزہ چ پورا یہ ون یہ کتاب من چی کتاب کچھ محنت قرآن مجید اور میون سنت حضرت پاس ہاؤ کا مشا کچھ یہ دن بوز یہ پہ مولوی صاحب آئے تن پہ آئے پہ کیا کیا ونان پیغام وما ارسل انی رسول اللہ علیکم جمیعا انی کافت للناس بشیرا پٹن پہ آیت قرآن پٹن پہ آیت کیا پہ ون یوگن بوز امیر صاحب بوز بہت ون چھٹس من کتنے نئے آیت منظر من مانان تس خدائس منان یس اس ونان تس ون رب المومنین کی تس ون رب اس پیغمبر مانا تس ون رحمت للمومنین تس ون رحمت مانان کتاب تک ون ہدل لل تن ہدل لل مول صاحب ساری حدیث گویا سانہ کتاب مجھ لکھت میون مذہب کت خطر بیش خطر لکھت کن جائے لکھت میون مذہب کمن خطر ہاں اکل سر ون کھانا سکالرا بچہ آج باقی بچہ یہ بچہ کھانا پادر بچہ سہ گئی اقل ہاؤن کم ہیک نہ کھانا یہ تہ ربن دن شرط سہ ربن دن پہ احسان کہ رحمت دین کس خطر گو اخ سوال اتھ منزو گو کامیاب نمبر مارکس اکس اکس کوشچن پہ نمس کس دن ہمن کیا تر ٹھول کور مے بیا سوال بوجھو سوال بیا سوال تہ مکلو کام تہ بہو رس مشکل ما گھر کپس کو تھول بچو آج
ییٚتہِ لٔگِو اعتماد مےٚ کیاہ دِگ لہ باغُک مطلب گژھِ اعتماد گژھِ تھوڑا بہت اَسہِ. تٔمۍ کوٚر دوٚیِم سوال یوگر بوٗزِو سُہ کہِ تۄہہِ ووٚنو پیغمبر چھِ پوٗرٕ عالمَس خٲطرٕ اور پیغمبر سُنٛد دیٖن چھُ پوٗرٕ پیغمبر سٕنٛز پیغمبری چھِ ثٲبِت گژھان اَکہِ موجزٕ سۭتۍ کٔمۍ سۭتۍ کہِ پیغمبر ییٚلہِ کَرِ پیغمبر ہُنٛد دعوا تٔمِس چھُ پیٚوان دٔلیٖل پیش کٔرِتھ تَتھ دٔلیٖل چھُ ناو کیاہ موجزٕ. ہٲیِو سُہ تُہۍ مےٚ پَنٕنِس پیغمبر سُنٛد موجزٕ ہٲیِو سُہ تُہۍ مےٚ پَنٕنہِ پیغمبر سُنٛد موجزٕ. یوٗت تہِ لوٚگ کھڑا خۄش گژھنہِ عیسٲے تہِ لوٚگ کھڑا گژھنہِ کیاہ بہٕ ہاو پَنٕنہِ پیغمبر سٕنٛدۍ موجزٕ ٲسۍ. لیکِن یہِ اوس کاڑِ کُس أمیٖر اوس کیاہ تٔمۍ ووٚنُکھ پوٗرٕ کَتھ بوٗزِتھ تُہۍ ہٲیِو مےٚ پَنٕنِس پیغمبر سُنٛد موجزٕ اَمہِ سۭتۍ گژھِ ثٲبِت تُہٕنٛز پیغمبر سٕنٛز پیغمبٔری. لیکِن موجزٕ ہٲیِو سُہ یُس زَن تَتہِ پٮ۪ٹھ وُنیُک تانۍ موٗجوٗد چھُ تَتہِ پٮ۪ٹھ اَمیُک مطلب ییٚلہِ تَتہِ پٮ۪ٹھ وُنیُک تانۍ موجزٕ چھُ موٗجوٗد اَمہِ مطلب گوٚو تَتہِ پٮ۪ٹھ وُنیُک تانۍ چھِ پیغمبری کیاہ موجوٗد. چھُس بہٕ ہاوُن کُس یُس کَتہِ پٮ۪ٹھ آسہِ تَتہِ پٮ۪ٹھ وُنیُک تانۍ موٗجوٗد یہِ نہٕ کِہیٖنۍ یُس کَتہِ پٮ۪ٹھ چھُ اوس گوٚو. تِکیازِ اگر پیغمبرس موجزٕ اوس موجزٕ مۄکلیو پیغمبری اور اگر موجزٕ چھُ مطلب کیاہ چھُ وۄتھ سا یوٗرۍ یوٗرۍ ہیٚکہِ رٲیِتھ موسیٰ علیہ السلام چھُ رۄبن تٔمِس زبردست موجزٕ کیاہ دِتھ پھِرا موجزٕ پٔرِو سُے بکرس نہٕ پٔرِو اکہِ دۄہ ووٚن اتھ ترٛیش حظ لٔج موٗد حظ أسۍ لٔج کیاہ وۄنۍ دِستس پا موسیٰ علیہ قومی ہی اَسہِ لٔج ترٛیش پھۄکُل نظرِ بیا سا دِہ نہٕ ٹاس کانٛہہ کَنہِ پَنُن پَجر مِن حُسن اَشر عینا اَتہِ کٔژ ناگ درٛاے یہِ وَنہِ ہے یہِ موجزٕ لیکِن أمۍ کیاہ ووٚنُس ذرا ہاو مےٚ اکھ ناگہٕ بہٕ وٕچھا یہِ ما چھَن أمۍ ووٚن یہِ ہایے سُہ موجزٕ کہِ حضرت موسیٰ علیہ السلام قومو سُہ ریڈی میڈ ہیرے وَسان کیاہ اوسُس نہ وۄنۍ اَن سَل نہٕ علیہ مَننا یہِ وَنہِ اَسہِ حظ یہِ موجزٕ ذرا ہاو بہٕ تہِ کھٮ۪مہ رَسَن کیُتھ گٔیا بوٚد یہِ وَنہِ حظ موسیٰ علیہ السلامَس اَکہِ دۄہ دٔریا پار کَرُن اَتہِ ٲس نہٕ وَتھ کِہیٖنۍ اَتہِ اوس نہٕ کٔدٕل کِہیٖنۍ اَتہِ اوس نہٕ کُس چیٖز اَتہِ اوس نہٕ کانٛہہ چیٖز موٗجوٗد کِہیٖنۍ تہِ نہٕ. یہِ وَنہِ حظ کہِ موسیٰ علیہ السلام ییٚلہِ قومَن ووٚن اِنا لَمُدرَکون أسۍ حظ پھَسیے بُتھ چھِ دٔریا پَتہٕ چھِ لار أسۍ کیاہ کَرو رۄب العالمیٖنَس کوٚرُن زار پار رۄبا یہِ کیاہ بَنہِ رۄبَن اوس اَتھَس منٛز دیُتمُت لور دوٚپمَس پھۄکُل مَزٕ بیٛاکھ ساکَل بہ دیُت ٹاس کَتھ سَمنٛدرَس سَمنٛدر ٹپ بہہ ہاے نہٕ درٛاے کٔژ درٛاے یہِ بَنے لیکِن یہِ موجزٕ چَلہِ نہٕ تِم کیاہ چھُ ووٚنمُت اور قۄران منٛز چھِ واریاہ موجزٕ حضرت موسیٰ سٕنٛز أمۍ چھُ ووٚنمُت سُہ موجزٕ یُس تَتہِ پٮ۪ٹھ وُنہِ تِتہِ آسہِ کیاہ ہیٚکیٛاہ رٲیِتھ أمِس فُٹ بیٚیہِ ٲرٕ کٔمِس فُٹُس نہ کیازِ موجزٕ چھِ واریاہ موسیٰ نبی آسان قۄران منٛز چھِ واریاہ موجزٕ سٲنۍ موسیٰ سٕنٛز عدیٖم غریٖب موجزٕ اَتھ قۄران منٛز لیکِن چٔلۍ نہٕ قۄران منٛز تِژھ آیات بیِنات نَو بٔڑۍ بٔڑۍ موجزٕ ٲسۍ حضرت موسیٰ علیہ قۄران کوٚر تصدیٖق لیکِن تِم چٔلۍ نہٕ یہِ مۄکلیو یہِ گوٚو اولڈ وۄنۍ کُس وَتھِ عیسا وۄتھ تھوٚد اور عیسیٰ علیہ السلامَس چھِ عیٖد عجیٖب غریٖب موجزات قۄران وَنان قۄران سون وَنان عیسیٰ علیہ السلام اوس مردَن تہِ زِندٕ کران یُہی الموتٰ بِإذنِ اللہ سُہ اوس بَناوان میٚژ پٔرِندٕ اور سُہ اوس بُڑاوان سُہ اوس بُڑان کُس اَنٮ۪ن اوس ٹھیٖک کران میٛانہِ لیٚدَن اوس ٹھیٖک کران کُس عیسیٰ علیہ السلام واریاہ چیٖز اوس مَسلم قۄران اوس تِم موجزا یہِ وَنہِ ہے عیسٲے تِم موجزا ژھوٚٹُے ژھوٚٹ وَنان لیکِن أمۍ کیاہ لَگن شَر یہِ وَنان ژےٚ عیسیٰ علیہ السلامَس اوس اَنٮ۪ن ٹھیٖک دوٚپمَس بہٕ تہِ کرا کٲنٛسہِ اَنٮ۪ن سۭتۍ مُلاقاتا ہے میون عیسیٰ اوس کران مورتَس دِتھ بہٕ تہِ کران تَس سۭتۍ سلامہ مُسافا نال موج کران گوٚو رَپرٕ قبرِ منٛز کیوٚو گژھان ہے یہِ حظ اوس میٚمہِ لیٚدَن ٹھیٖک کران مطلب بہٕ تہِ دِمَس اکھ أسۍ کھولو سُے ہَسپَتال تٔتھۍ سۭتۍ اَصٕل تَتہِ تہِ شَفقت تھاوان لیکِن یِم چیٖز چَلہان نہٕ کیازِ أمۍ کیاہ لَگٲو شَر موج گژھِ تَتہِ پٮ۪ٹھ آسُن وَنٕے تٔتھۍ موٗجوٗد آ سُہ چھُنہٕ موٗجوٗد ییٚلہِ نہٕ یِم ہاے گُروٗ نانک کیاہ سا ہاے رام جی کیاہ سا ہاے بٲگر جی کیاہ سا ہاے گُروٗ لاٹَس منٛز وَنہِ بیٚیہِ کَتھ تہِ چھِ کَتھ سُہ کیاہ کران زامی چھِنا کران کُس کران مولوی صٲبا کیاہ حظ کیاہ حظ امیٖر صٲب کیاہ حظ او سوال چھُ یا پَتہ کیاہ حظ ہاو پَنٕنِس پیغمبر سُنٛد موج مولوی ہایے میٲنۍ پیغمبرن کوٚر زوٗنہِ کُن اِشارٕ اِقتربت ساتہٕ وَن شکل خبر زوٗن گژھِ ٹوٚکرٕ
یہِ ہیٚکہِ نہٕ کٔرِتھ کیازِ یِم ہا چھِ یہِ ہیٚکہِ سٲیِتھ بیٚیہِ پیغمبرن درٛاو وٕچھ وَنہٕ اَکہِ دۄہ آب کیاہ درٛاو ساروی کھۄتہٕ برکت وول آب دَپان دُنیاہَس منٛز چھِ برکت وول آب کُس زم زم کیاہ چھِ زم زم چھِ اور یہِ چھُ کوثر کھۄتہٕ تہِ زیادٕ کِم گوٚو کوثر کھۄتہٕ تہِ زیادٕ کُس اللہ پاتنٲے ساروی چیٖز تہِ کوثر دَپان کیازِ چھِ کوثر کھۄتہٕ زیادٕ بہتر ییٚلہِ میون پیغمبر صلی اللہ علیہ وسلم معراجَس کھولُکھ حضوٗر اسلامات ٲسۍ گژھان دِل قلبہِ اَتھر کَڑٕنۍ یا اوس چھَلنہٕ کٔمۍ سۭتۍ سٲنۍ علما وَنان اگر کوثر آسہِ ہے بہتر تیٚلہِ یہِ کَتہِ پٮ۪ٹھ اَنہِ لیکِن سٲنۍ علما وَنان زَم زَم کھۄتہٕ تہِ چھِ اَکھ آب بہتر سُہ گوٚو سُہ یُس زَن میٲنۍ نبی سٕنٛز پُنگُش مُبارک کیٛاہ مطلب پُنگُش یہِ ہاے ہے لیکِن یہِ چَلہِ اَسہِ نہٕ یِتھَے کَنۍ یہِ ہاے کَے کَے پھٔلۍ تُلۍ حضوٗرَن سٮ۪کھ سٮ۪کھ چھِ کٔلمہٕ پَران نبی پاک یہِ ہایے حضوٗرَن کوٚر اَکہِ دۄہ أکِس کُلِس آلو بولا یِہوے کُل آو پَران پَران اَشہدُ اللہ لیکِن اُما چَلنَس او مولویا سُہ موجزٕ ہا یُس تَتہِ پٮ۪ٹھ ؤنِو تیٚلہِ کیٛاہ چھِ ہے دوٚپ بہٕ حظ وَنے میٲنِس پیغمبر سُنٛد ساروی کھۄتہٕ بوٚڑ موج سُہ گوٚو قۄران کیٛاہ گوٚو موج سُنٛد مطلب گوٚو چَلینج گژھِ یِتھُے أنِو یِتھُے أنِو اور میٲنۍ پیغمبر دیُت چَلینج قۄران دیُت چَلینج ییٚلہِ قۄران نٲزِل آو کَرنہٕ تِژھ گَن آو چَلنہٕ وَننہٕ آنُن تہٕ أنِو سُہ یِتھُے قۄران اَکھ ہَتھ تہٕ ژۄداہ سوٗت کٔژ اگر پوٗرٕ اِنسٲنیت رَنہِ اور جِنَن بَناوُن ہیلپَر پَنُن مَدَدگار توتہِ ہیٚکہِ نہٕ تیُتھ قۄران أنِتھ کینٛہہ اَکھ ہَتھ تہٕ ژۄداہ رحمت دوٚپُن ہَسا بیٚیہِ ترٛاوو ڈیٖل یَتھ مٲنِو دَہہِ سوٗت کٔژ پَتہٕ بیٚیہِ اَسہِ چھِ دِتھ ژور أمِس کٔژ پَتہٕ ییٚلہِ یِم نِش تہِ گٔے قۄران ہیٚکِو نہٕ أنِتھ وُنہِ تہِ چھُ دُنیاہَس چَلینج کیاہ چھُ چَلینج یِمو یی دِل تہِ چھِ نہ موج یہِ ٲسۍ میٲنۍ پیغمبرن تَمہِ دۄہ تہِ چَلینج کوٚرمُت آز تہِ چھُ چَلینج اور قیامت کِس صُبحس تہِ چھُ چَلینج اَمیُک مطلب گوٚو ژھٕٹِس بہٕ تُرُک کَتھ کٔرِتھ میٲنِس پیغمبر سُنٛد موج تَتہِ پٮ۪ٹھ وُنہِ تہِ موٗجوٗد ییٚلہِ تَتہِ پٮ۪ٹھ وُنہِ تہِ موج مطلب پیغمبر تہِ کیاہ چھِ ہُمَن آو وَننہٕ تُہۍ کوٚت تَبایہِ تُہۍ کوٚت تَبایہِ پیغمبری کَس موٗجوٗد میٲنِس پیغمبر موج ہاے لیکِن مُسلمان چھِنہٕ قۄران پَرنہٕ خٲطرٕ تَیار یہِ پٔرِو لیکِن پٔرِو علما نِش کیاہ پٔرِو علما نِش پٔرِو کٔژ مَسلہٕ گٔے حال مولوِیَس کٔژ نَمبر تٔرۍ ہُمَن گٔیا کانٛہہ زٕ سوال تہٕ رٔٹھ نَمبر اکھ سوال کیاہ اوس کایناتَس خٲطرٕ کُہُنٛد مَذہب چھُ یہِ گُزراو نَمبر زٕ پیغمبر سٕنٛز پیغمبری چھِ سٲری گژھان موجوٗد سۭتۍ کُہُنٛد موجوٗد چھُ کِس ترٛیِم سوال کوٚرنہٕ دوٚپُن ڈوٚو پٹھٲرِو سُہ مونُس کٲنٛسہِ ہُنٛد مَذہب آسہِ پوٗرٕ کایناتَس خٲطرٕ یہِ تہِ سُہ مون کٲنٛسہِ ہُنٛد پیغمبری آسہِ پوٗرٕ کایناتَس خٲطرٕ لیکِن پیغمبر یُس زَن یہِ تعلیٖمات ہیٚتھ آو مےٚ ووٚن تو سُہ تعلیٖم چھا تَتہِ پٮ۪ٹھ ؤنِو تُہۍ مُکمل موٗجوٗد کِنہٕ ہٲیِو سُہ کیاہ گژھِ تٔمۍ سٕنٛز تعلیٖم گژھِ آسٕنۍ کَتہِ پٮ۪ٹھ موٗجوٗد شوٗد پیوٗن گژھِ موٗجوٗد وۄتھو یوٗرۍ وَن حضرت موسیٰ کیاہ اوس پَران نٮ۪ماز منٛز ییٚلہِ رُکوٗ کیاہ اوس تَتہِ اوس پَران تٔمِس گٔے گوٚو پَنٕنۍ تٔمِس نہٕ یہِ تہِ پَتہ لیکِن ہاوُن کَتھ منٛز چھُس کِتابہِ منٛز کیاہ اوس پَران موسیٰ کَتھ منٛز سوٗٹو ییٚمِس نہٕ بِچٲرۍ یہِ تہِ پَتہ مۄکلیوان ہُمِس آو وَننہٕ تَلا ژٕ وَن تہٕ عیٖسایا عیٖسا علیہ اِسلام کیاہ اوس پَران سٲیدَس منٛز ژٕ کیاہ وَن ہاوُن کیٚنٛہہ مہ چھُس ییٚلہِ نہٕ ٲسٕے اِفو بَدلٲیے تیٚلے کِتاب یہِ کھے یِمو اولو موٗجوٗب بَدلہٕ کُس کِتاب پَنٕنۍ کَتھ کِہیٖنۍ تَتھ کوٚر تِمو تَتھ وَنان تحریٖف تیٚلہِ بَدلٲو پَتہٕ ییٚلہِ یِم زٕ دِنہٕ جِوان ہُم دِنہٕ جِوان کٕم اَتھ کُس کَران اَتہِ کُس کَران زولہٕ کُس کَران گوٚو مولوی صٲب آ ژےٚ حظ دیُتو دۄن سوالَن جِواب چون مذہب ہا چھُ پوٗرٕ کایناتَس خٲطرٕ چون پیغمبر ہا چھُ تٔمۍ سُنٛد پیغمبر چھُ وُنہِ تہِ تٔمۍ سٕنٛز تعلیٖم چھا وُنہِ تہِ سٲری موٗجوٗد اہن حظ ییٚلہِ مےٚ پٮ۪ٹھ یہِ ٲسۍ نہٕ دوٚپنَس ژٕ کیاہ اوس پَران چون پیغمبر رُکُس نہٕ یَتھ پٔزِ مہ چھِ بہٕ چھُس یہِ تہِ حظ دِ جواب
میون پیغمبر اوس پران سبحان ربی العلی. سیدس مون کیا اوس پران سبحان ربی العلی. اے دمن جو کوم بس امیر السما مرن پر زند منس کیا چی سے پرسن بده مجھے دمو دیش موجود ہے دنیا سمج اکوئی مسلمان یلی بس کہ یہ حلال یا حرام پر پر زائل بس ہمن چن کا پر زور تھا یلا اوس تے مرن جزائے بچ بچ زین یہ سمس پرن سے کیا ما چار بار یوتین مرک تیتی ترامے قبرن بسم اللہ والا ملت دیشت آسا من بہت منے سے لون پیغمبر شگان اس کیا اس پرا وطان اس کیا اس پرا بیت الخلاء گسان کیا اس پرا نبر نیرا اس کیا پتا اگر ابر آشا تو پرا کیا اس روز پیا تو پران کیا اس وزمل گئی تو پرا کیا اس کمام چیز وانا وضو کت کنا اس فرماوا زکاة کت کنا حج کت کنا خرید فروغ کت کنا تمام چیز اس اور اتو یوتن کی جان دوستو تو چھو پتا صحاب صبح کتا محنت کر یہ احسان کمن ہوتا صحاب صبح تو اخ چیز مجھے بھی دماغ لکڑ مثال آئی حضرت عبداللہ ابن عباس صحابی چھے جس گرنے حضور اسلام نیم دنیا پرد کور امیس اس عمر تیز گرنے یہ ہے دہ بری کس حضور نے وفا دے کس عمر یہ دہ بری امیس عمر اس یہ مطلب جسو نہیں واقع پیش آمی شامت آگ زوری شاید برو پیش کیا امس مطلب امس کل عمر ایسی ایسی را ساتھ اگر بری وقت ہو امس نو آقا وانی چھے بخاری من تمام حدیثن کتاب موچھو آئی گتا ہوا نیم پنیان گاری کن بگاس ماش مون کیا کس ماش ایسی کسا ماش مش ماس آتی شونا ماسی ماسی ماں جائیسی یہ ماج نیس سال کوت وائی انہیں لکھر کر ماشی نیش موش موشی آسا ام دو بگاس ماش نیش اور ایسی کسا ماش نیش کیم نیش موبائل اس کرو ریچارج موبائل اس کیا ہے بے ہم ماش کے نتی آز ایر یا پی رہے ہیں یہ کیم خطر کو ماش نیش ست اوٹ مور لڑکا ہاں ہے نبی میں سوز ماس نبی پاس زوج محترم حضرت مائمونہ رضی اللہ یہ لکر صاحب یہ لکر صاحب یہ کیسے ماس ہوں تیجو ماس ہوں ایمی سوز گزا کیا اس یہ دبنا بوشانا یون پیغمبر کیا چرا اس کی بات کس بوشانا یون پیغمبر کیا چرا اس کرنا کیا کس یون بچ دبنا نوز کوتا نماز پر میون پیغمبر می ماس کم شنگ ایکسائٹڈ غربت اس بوشن اس بی ایکسائٹڈ بوشن ماشو شنگ نکر در آمد بوشن اس بوشن نکر دبا یہ ہے کہ ٹائم آگو رس پیغمبر نازی یہ تھی تھو دوئے امو اس چشمانی مبار چھو موران مورا مورا چھو پران سورے آلی منان چھو اخری دہ آئی بیٹھ بیٹھ اگر اس آب مشک علو فرمو وضو اور وضو فرمو پر نماز مس کیا گشن کس دبا حضرت ابن عباس لکڑ بچے بیت موتو ستوت مد مور اچ مد پر میں دہ کہا ہے دن سورہ آل عمران چھ اخری ان فی خلق السماوات والارض واختلاف الليل اور تم بوت کر مد وضو بگوس نماز شبی کس لیکن کو کو کول سائیڈ کیا کو کول سائیڈ پیغمبر نے کرم کنا ستا کو نہ رڈ کو نہ کبے حضور میں برو پانس برابر تھا کچھ پاٹا کچھ کیا ہٹا بہرحال پر میں نماز حدیث کو نیم بیان حضور کیا کیا کو رات لی یہ کو رن بیان کس نش امت کیم کر بیان کیم بچ یہ کو لو گڑو بھائی صاحب سب کیا سن کر ارے تو شو گر مول ٹوٹ گڑ بچ ٹوٹ تل ایمان دے سان کس کو تا مول ٹوٹ تل من انس کزا چ بم گم تے کس بال سفید کچ اس کری دنیا نش پرد صرف سدہ موئے مبارک محفوظ چیز وچو اس محفوظ کن تی جائے وچتو تو گزر حجس حج گسی تیلی یل کرک تیتھے گنے اتکا نبی پاک گسی نماز پرنے صلو کما رائتمونی مصلی سوی نماز گسی سید روز حج زکاة تجارت نکاح طلاق وہ کی چیز ساری چل رہی تیلی یل سنت مطابق اور الحمدللہ اچھا ساری سنت کیا موجود کونشن اس پریشنی کس منگو اس کس طلو اس کیا کرو اسی میور پیغمبر اس موئی تھا کوتا کن ساتھ یتنی تھا کن ساتھ یتنی تھا کن تاسد یتنی تھا
مکس منٛز روٗد میون پیغمبر صلی اللہ علیہ وسلم، یہِ ٲسۍ تھاوان موے مبارک ٲسۍ تھاوان، لیکن سُم ٲسۍ نہٕ کران کیازِ نہٕ کڑان، مدیٖنہ آے پتہٕ ٲسۍ سُم کڑان، کَتھ ٲسۍ کڑان، یہِ تھوٚو صاحب صٲب کیاہ یہِ تھوٚو کیاہ، ژٕ وَن حظ امیٖر صٲب، امیٖر صٲب ژٕ وَن حظ مےٚ کُس چیٖز چھُے ژےٚ پرٛژھُن، الحمدُاللہ اَسہِ نِش چھُ پوٗرٕ دیٖن تَتہِ پٮ۪ٹھ وُنہِ تُہۍ برابر، تۄہہِ چھو پَتہ وُزوٗہَس منٛز چھِ سُنت، نمازِ منٛز چھِ سُنت، ہُہ چیٖز چھُ سورُے چیٖز چھُ الحمدُاللہ اَسہِ نِش کیاہ موٗجوٗد. ترٛیِم سوال تہِ اَتھ منٛز اِنکارَس منٛز تشریٖف کَرنٕچ ضروٗرت کِہیٖنۍ، یہِ چھِ اَسہِ دعوا اِنشاء اللہ جِسانہِ طرفہٕ کیاہ، أسۍ چھِ وَراثت، أسۍ چھِ وَراثت علم، وَراثت علم أسۍ ہٮ۪کو، تَتھ منٛز چھِ اَسہِ مَسلہٕ، تَتھ چھِ أسۍ وَنان مُناسخا، سٲنۍ مُفتی زانن، أسۍ ہٮ۪کو آدمہٕ سٕنٛدۍ پٮ۪ٹھ وٕنِک تُہۍ لُکَن ہٕنٛز وَراثت تقسیٖم کٔرِتھ، کانٛہہ پریشٲنی گژھِ نہٕ، صرف گژھِ آسُن ؤرِیَس پَتہ کُس کار ووت، أسۍ ہٮ۪کو تَرا دُنیاہَس چھیٖنی وَراثت، ییٚلہِ مےٚ وَراثت چھیٖنہِ دُنیا منٛز، یہِ صرف کَتھ تہِ موٗجوٗد غرض تہِ گژھِ آسٕنۍ یقیٖن میٲنِس پیغمبر سُنٛد اکھ اکھ سُنت چھِ زِندٕ، اور اِنشاء اللہ قیام تہِ کہِ سُنت بس نہٕ کیاہ چھِ، اور حدیٖث محدثین دِنۍ اللہ تعالیٰ جزایہِ خٲر، تِمو تھوٚو پرٛٮ۪تھ کانٛہہ چیٖز کیاہ، کٔژ سوال گٔے، کٔژ نمبر آسہِ یِمن کٔژ، وۄنۍ حظ کوٚر أمۍ بیاکھ پُٹھٕ سوال، سوال تٔمِس کَرُن کٔمِس، امیٖر صٲبَس، امیٖر صٲبن کوٚر سوال، او مون ہسا کٲنٛسہِ ہُنٛد مذہب چھُ پوٗرٕ عالمَس خٲطرٕ، یہِ تہِ ہسا کوٚر تسلیٖم پیغمبر سٕنٛز پیغمبرٕ چھِ وُنہِ تانۍ تہِ موٗجوٗد، اور یہِ تہِ ہسا کوٚر تسلیٖم پیغمبر سٕنٛز تعلیٖمات چھِ وُنہِ تانۍ تہِ، لیکِن اصوٗل چھُ دُنیِہُک، ییٚلہِ أکِس پیغمبر سٕنٛز پَتہٕ بیاکھ پیغمبر یی، أکِس پیغمبر سٕنٛدِ اَمہِ مطلب گوٚو گۄڈنِچ پیغمبر سٕنٛز پیغمبر تہِ مۄکلیٛاے، شریعت تہِ مۄکلیٛاے، کِتاب تہِ مۄکلیٛاے، سورُے کینٛہہ مۄکلیٛاے، چاہے سُہ موٗجوٗدٕ، وُنہِ سُہ تۄہہِ منٛز کٔمۍ ووٚن، کٔمۍ سٕنٛدۍ پیغمبرن ووٚن میانہِ پَتہٕ یِیو نہٕ کانٛہہ پیغمبر، خبر کَتھ طرف یی، مون مذہب کٕمن خٲطرٕ چھُ پوٗرٕ، یہِ تہِ مون پیغمبر سٕنٛز پیغمبر چھُ، اور یہِ تہِ مون تمام سُنت چھِ کیاہ موٗجوٗد، لیکِن سوال چھُ کیاہ، ہو سکتا ہے أمِس پیغمبرس پَتہٕ یہِ کیاہ بیٛاکھ پیغمبر، کِتاب مۄکلیٛاے، تعلیٖم تہِ مۄکلیٛاے، سُہ نبوت تہِ مۄکلیٛاے، تَس ہٮ۪کو نہٕ ایمان أنِتھ، وۄنۍ چھُ اَسہِ کُس پیغمبر وَنُن، چل موسیٰ علیہ السلام آے، تمہِ پَتہٕ آو عیسیٰ، عیسیٰ سٕنٛدِ مذہبس پٮ۪ٹھ کَر اعتماد، وۄنۍ چَلہِ نہٕ موسیٰ سُنٛد مذہب، وُنہِ سُہ کٔمۍ ووٚن میانہِ پَتہٕ یی نہٕ بیٚیہِ کانٛہہ پیغمبر، سُے مذہب چَلہِ، لیکِن اگر أکِس مذہبس پَتہٕ بیاکھ مذہب آو، بیاکھ پیغمبر آو، اَمہِ مطلب گوٚو گۄڈٕ مذہب کیاہ، وَنو یِہوٗدیا، لیکِن جواب کٔمۍ سۭتۍ چھُ دیُت، یور چھِ پَران، یور چھِ پَران، چھِ یا اَتھ منٛز کیٚنٛہہ، نہ حظ، اَدٕ کیاہ لیکھِتھ، موسیٰ حظ وَنان میانہِ پَتہٕ یِیو کُس نِنۍ بیاکھ، میانہِ پَتہٕ یِیو کُس نِنۍ تہٕ یِہوٗدیا، ییٚلہِ موسیٰ چھِ وَنان میانہِ پَتہٕ یِیو کُس نِنۍ بیاکھ، گُزر مانو أسۍ ہُمن ترٛٮ۪ن سوالَن جواب چھُ ژےٚ تَیار، لیکِن ژٕ چھُو پانے وَنان یہِ چھُنہٕ چلن واجیٚنۍ چیٖزا، مۄکلیا کُس، عیسایا وَن ژٕ کرٛسچن حظ ژٕ کیاہ وَنان، کرٛسچن وَنان نہ حظ عیسا کوٚر نہٕ زانٛہہ اَتہِ دعوا کَمیُک، بہٕ چھُس ٲخری مےٚ یہِ پَتہٕ دِیِن، اَدٕ کیاہ لیکھِتھ، دوٚپُن عیسا نہ حظ ووٚن میانہِ پَتہٕ یِیو ناو اکھ نفرا، تٔمِس کوٚر ناو تَتھ لیکھِتھ، تَتھ لیکھِتھ فارقُلیٖت، کیاہ لیکھِتھ، اور فارقلیٖت ترجُمہٕ کران حظ محمد صلی اللہ علیہ وسلم ومبشرا برسول یأتی من بعد اسمه احمد، صفحس منٛز کیاہ چھُ میانہِ پَتہٕ یِیو اکھ پیغمبر، تٔمِس چھُ ناو کیاہ، دوٚپُن تَتہِ ٲسۍ لیکھِتھ میانہِ پَتہٕ یی بیاکھ، میانہِ پَتہٕ یی کیاہ بیاکھ، گویا یِمو مطلب عیسٲے مطلب چلن وول چھُنہ، پَتہٕ ییٚلہِ یِم زٕ تہٕ ہُم چھُو تۄہہِ پَتہٕ تِمو چھُنہٕ زیادٕ ضوٚرتھ اَسہِ کِہینۍ تہِ نہٕ، واپ ظۄلہ کران کُس ہو مُسلمانا، ترٛےٚ نَمبر ترٛےٚ کوسچن کٔرۍ اَسہِ بِلکُل ٹھیٖک، مطلب ژوٗرمِس بِلکِنس چٲنِس پیغمبرس پَتہٕ بیاکھ پیغمبر آو، اَمیُک مطلب گوٚو چٲنِس پیغمبرس پَتہٕ اگر بیاکھ پیغمبر، پیغمبر تہِ مۄکلیٛاے، کِتاب تہِ مۄکلیٛاے، اُمت تہِ مۄکلیٛاے، شریع تہِ مۄکلیٛاے، چٲنۍ پیغمبرن ووٚن نہ بہٕ چھُس ٲخری پیغمبر، مےٚ یی نہٕ کانٛہہ پیغمبر میانہِ پَتہٕ، لیکِن عقلہِ سۭتۍ کِتاب سۭتۍ دِژے جواب، بوز حظ کٲژاہ گژھان، ہَتھ آیتہِ چھِ قۄران چھِ کٔژ، اور زٕ ہَتھ حدیث شریٖف چھِ کَتھ پٮ۪ٹھ، دوٚپُن تُلا وَتھ آیتہٕ گۄڈٕنیٚتھٕے آیت، الَّذِینَ یُؤْمِنُونَ بِالْغَیْبِ وَیُقِیمُونَ الصَّلَاةَ وَمِمَّا رَزَقْنَاهُمْ، پَتہٕ کیٛاہ چھُ، وَالَّذِینَ
يؤمنون بما انزل اليك وما انزل من قبلك يوم ایمان آنن تہ کتاب یس ٹے پٹ نازل گئی اور تہ کتاب یس سے برہ نازل گئی سے پتہ چھن چا خبر کتا رہی اگر ایم پتر کیو صاحب یس ایمان آن کس پٹ جے کی چاہی کتاب پٹ اور بہ یس کتاب جے برہ آس اور یس کتاب اچین اچ لکھت سے برہ تے بہی ادا بوانے کو صاحب کیا کرے تو ہاتن آجن اگر اس کا پرن چھ کتاب تہ چھ مفتی شفیع صاحب مرحوم جی کتاب ختم نبوت تب موجود تم آیت موجود دونوں بعض مانے پر صاف آیت قرآن چاہ سورہ احزاب ما کان محمد ابا احد من رجالکم ولیک رسول اللہ و خاتم النبی کہ حضور اسلام چھو اخری حضور فرمو پانا انا خاتم النبی نا نبی بعد مجھ میں اخری پیغمبر مشن مین پر چھو کہاں پیغمبر اور یہ حدیث پر کیم کیم بھائی مسلمانوں پر مولی زور پر وگز جواب گئی تو یہ ظور جواب ہے وہ نہ امیر سے وہ تو یہ تو ہے چکے تو اور دبا کے سے یوسف کو سو طلب وکاش حق دنیا اس بات صحیح ایسے دیکھیں اچھی دو دلیل کہ میور پیغمبر شب میور پیغمبر کمر خطر ہے پور تو الماس خطر اچھی دلیل میں پیغمبر سے موجود ہے موجود میں پیغمبر سے مکمل دلیل سے موجود اور میں پیغمبر اور میں پتہ نہیں کہاں پیغمبر اگر یہ کہ پیغمبر سے اول دعوا کر ساجو دجال ہے تو کدا باشو چاہے سے پنجاب گئسن چاہے گزر میں کدا باشو خود گئسن ہم چھ دنوں میں دجال میں رسول ایمان انو کمر پٹ ایمان سے سارا تو نہیں پاس صلی اللہ علیہ وسلم میں کہ پیغمبر کہ تر مرزا سے کہنے جنگ جنگ کرے کم سے تم سے پیغمبر مانا تو مجھے اس اعلی شاہ دیو بندہ رتی میں بڑا سرکار میں جا مساق پاس سوچ ونا یہ مرزا کا سمکی کر یہ تاسے کیسے بحث کرے بحث کر مولوی تو کہ جو نا سو ان بحث یہ کہ دو تب کار سے وضو سین بیت پار وال زرا کر اس کرو تو ایک اس کا کارو بکر دعا کر خدا سبا میں بنا تے نبی پنے سن دے شک کیا بنا نبی سن کیا بنا شک میں نے پیغمبر شک ہے کہ بنا دیوس لیکن دعا ہے کو مرزا کچ سے سات کر سے دعا میں شکل قسم کے بیٹھے مرزا سے اوہ اخ جو کو مرزا جی زہر کو پیار یہ دعا کہتا لیکن یہ زہر کو اس کو بولی میں کیا پھوٹ کیا پھوٹ تو یہ ہے کہ پیغمبر سے تھا ہاں البتہ اخ کی زبان اش سون تقید حضرت عیسی علیہ السلام نے کہا عیسی علیہ السلام نے تشریف آنے لیکن عیسی علیہ السلام نے تشریف آنے تم آنے نہ پنوں قانون پگنا تم کیا آنے تو رفی لے اچھو آسان تو اچھو آسان گاو اس میں یہ آسان ڈی سی سے دوست ساو ریٹائر پچی ایمان بیاغ ڈی سی پچی ایمان بیاغ سے یوزن یہ ڈی سی امیس ونو اس کوئی نہیں ڈی سی سے کیا بنا سا ونو سا ڈی سی لیکن امیس کوش قانون جو پالو کرو یوزن دو ڈی سی امیس کوش قانون جو پالو کرو یہ تھا یہ تشریف تم کرن یہ تھی کہ کرن یہ تھی امت اس پاکن پیرو یہ تھی کرن کبھر کے حدیث یہاں دمشق جامع مہدی کیا چھ اللہ بات نہیں اچھ مینار ونا کیا چھ دمشق سب کیا وقت ہے مکہ مدینہ پاکستان اس ونا دمشق کا لوکا سے جامع مہدی چھا بس آ تچھا اس مینار بس آ نو سکھے اس مینار دو بک اش کر نہن ننتظر مسیح عیسی ابن مریم اس حضرت عیسی کر کیا تم کر اس انشاءاللہ اس کر عیسی عیسی ان تشریف صبح نماز ٹائم اس اور وسن فرشتہ واتان اس ایت پٹھن ایت پٹھ بچوانے اور مسجد میں اسن صبح نماز اس تیار حضرت مہدی اسن امامت کرا یتھے وشن عیسی علیہ السلام تشریف اون پیغمبر آ حضرت مہدی کر کوئی نہ تشریف پڑھنے اس کیا کیا منس مہدی مہدی منس تشین پتا کہ سکھ پیغمبر امتی شو اچھ حکم سکھ اس پر کون اور اس پر سے پتہ نہ حضرت عیسی کا پر نماز مہدی اس پتہ اس بتا حضرت عیسیٰ پکنا نے پر کیا تھا بارہ تو سٹ راو کا میں ہوں تو ہی ترکا نمبر 8 اس کے سے آسن پنس مذہب اس پر کیا اعتماد یہ ان کے میون مذہب چھا بلکہ کیسے ان الدین عند اللہ میون نہیں اپ کو بول تو اعتماد چھا چھا سے اعتماد اتنا اچھا مختلف دلان مختلف اگ دلیل در میون نہیں مذہب چھا بیاہ مذہب اتھ کر گسن اعتماد آسن یہ گسا نظر دلون کی ترہ نفر مانن یہ شین صاحب جا سے گسا کھوئی آسن خدایو خدایو کیا دلون گسن تب تھا بری خدای سے تعلق تب تھا علماء کرام سے تعلق تم کہ کا نہیں محنت
دِلس پٮ۪ٹھ اور دِلس محنت چھِنہٕ ڈلان شلان اور بیٚیہِ گژھِ آسٕنۍ أنٛدٕرۍ کِنۍ درد. کیاہ گژھِ آسان؟ کُڑن گژھِ آسان کہِ بہٕ چھُس ییٚمہِ دیٖن رحمتُک دیٖنُک اللہ تعالیٰ ہن دیُت مےٚ رحمتُک دیٖن. یہِ رحمتُک دیٖن گژھِ کَتھ نِش واتُن؟ بینٮ۪ن تھٲے تہِ واتُن. اگر تِم زٕ چیٖز جذبہٕ چھِ اَسہِ اِنشاء اللہ پَتہٕ ؤنِو تُہۍ بہٕ کِتھ کٔنۍ دِمہٕ تَس دعوت. خُدا کا مےٚ ووٚن وۄنۍ اگر تۄہہِ جذبہٕ آسہِ رۄب ترٲیِو تِم اِلحام. مولوی تہِ ہیٚکہِ نہٕ سُہ کَتھ کٔرِتھ, مولوی ہیٚکہِ نہٕ سُہ کَتھ کٔرِتھ, تِکیازِ ژٕ چھُ کَتھ کامہِ منٛز آمُت. حضرت اللہ تعالیٰ سُنٛد دیٖن واتناونہٕ خٲطرٕ رۄب ترٲیزِ پَنٕنِس دِلَس منٛز تِم چیٖز, ژٕ ہیٚکَن نہٕ سوٗنٛچِتھ تِم چیٖز. بہرحال اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ اَمن توفیٖق. آخر داوانا عالمیٖن. دَہ پنٛداہ وُہ مِنٹ گٔے زیادٕ پَہَم لیکِن معذرت. اللہ تعالیٰ دِیِن مےٚ تہِ رُت تہٕ تۄہہِ تہِ رُت. شُکر. دۄہ برونٛہہ پَتہٕ